مطلب ییٚلہِ تُہۍ وٕچھِو قرآن یہِ کوٚر لوٗکو یاد یہِ واتنو اگر یہِ قرآن ساسہٕ بٔدیو یاد کوٚر ساسہٕ بٔدیو یاد کٔرِتھ پَتہٕ وٕچھِو تُہۍ لَچھِ بٔدین آو یہِ دِنہٕ لَچھِ بٔدیو پٮ۪ٹھ آو کَرور بٔدین دِنہٕ اور وٕنیُک تٲنۍ چھُ طے شُدہ کانٛہہ ہیٚکہِ نہٕ ؤنِتھ اَتھ قرآنَس کہِ یہِ چھُنہٕ سُہ قرآن کینٛہہ یُس نٲزِل گٔیو رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ یہِ قرآن آسان یِتھ پٲٹھۍ محفوٗظ اور بیٚیہِ پَتہٕ وٕچھِو تُہۍ رسول اللہ صلی اللہ علیہ وسلم کانٛہہ کَتھ یُس دیٖن چھُ یُس شرح چھُ قرآنُک تَتھ کِتھ پٲٹھۍ گٔے حِفاظت صحابَن ہٕنٛدسٕے وقتَس منٛز لوگ صحابو کینٛژھو لیکھُن تہِ یاد تھووُکھ اور یاداش تہِ اوس واریاہ زیادٕ اللہ تعالیٰ ٲسۍ تِمَن ہٕنٛدۍ ذہن فِکرو نِش تھٲومٕتۍ خٲلی یاداش تہِ اوس واریاہ زیادٕ اچھا پَتہٕ وٕچھِو تُہۍ تَمہِ پَتہٕ کِتھ پٲٹھۍ ییٚلہِ پَتہٕ لُکھ تِم آے یِم زَن یعنی یِمَن منٛز خیانت تہِ ٲس کینٛژاہ پَتہٕ کِتھ پٲٹھۍ تُلۍ اللہ تعالیٰ وقتاً فوقتاً اَیما محدثیٖن اور تِمو دِژ سٲرٕے زِندگی أتھۍ پٮ۪ٹھ یہِ چھُنہٕ سَہل وَنُن کینٛہہ تِمَن ٲس اللہ تعالیٰ ہَن سٮ۪ٹھاہ برکت تھٲومٕژ وقتَس منٛز اور تِمو پوٗرٕ زِندگی لَگٲوٕکھ اَتھ پٮ۪ٹھ اَمہِ خٲطرٕ کہِ یِم زَن رسول اللہ سُنٛد فرمان چھِ اَتھ وٕچھو کُنہِ جایہِ ما چھِ کانٛہہ کَتھ کٲنٛسہِ ژٲنۍ مٕژ تِژھ یُس اَسہِ الگ ژھٕنو کٔرِتھ یُس نہٕ اَتھ اَمِچ کَتھ چھِ کینٛہہ اور کوتاہ احتیاط وَرتو تِمو سُہ چھُ تیٚلے لَگان پَتہ ییٚلہِ وٕچھان چھُ محدثینو کۭژاہ کَمہِ آیہِ محنت چھِ کٔرمٕژ وَنُن چھِ کہِ اللہ تعالیٰ ہَن لَگٲے تِم لوٗکھ اَتھ دیٖنَس سۭتۍ یِمو زَن پَتہٕ یِمَن ہِنٛدۍ ذٔریعہِ اللہ تعالیٰ ہَن اَتھ دیٖنَس حِفاظت کٔر مگر وقت ییٚلہِ برونٛہہ کُن پَکان گوٚو لوٗکھ چھِ ڈَلان لُکَن اَندَر چھِ مُختلِف چیٖز یعنی یِوان اَکھ گوٚو عقٲیدَن ہُنٛد بِگاڑ سُہ گوٚو ٲستھٕے کہِ بُنیٲدی ایٖمانَس بِنِل گٔمٕتۍ لُکَن یُس حقیٖقی اِسلامٕچ یُس زَن تعلیٖم ٲس یُس قرآنَن بیان کٔر رسول اللہ سُنٛد بیان کوٚر سُہ تعلیٖم یعنی تَتھ تہِ کوٚرُکھ اورٕ یورٕ لُکھ گٔے تَمہِ نِش تہِ دوٗر اور پَتہٕ یِم زَن اعمال چھِ اَکھ گوٚو عقٲیِد عقٲیدَن منٛز تہِ مَتیو شیطان مگر اعمالَن منٛز تہِ گوٚو گڑبڑ وٕنکیٚنُک اِنسان اگر تُہۍ وٕچھُن یہِ چھُ یَژھان دیٖنَس اَندَر گٔژھ کُنہِ جایہِ فٕلیکزِبِلِٹی آسٕنۍ یعنی أمِس گٔژھ آسُن سیوٚد بَس ہے نَرم نَرم کینٛژھا پَکنہٕ خٲطرٕ چھُنہٕ یہِ دیٖنَس پٮ۪ٹھ تَیار سَہل سَہل کینٛہہ پَتہٕ کیٛاہ چھِ یہِ کَران پَتہٕ ییٚلہِ کانٛہہ نفسٲنی خوٲہِش آسٮ۪س آسٮ۪س سُہ پوٗرٕ کَرٕنۍ پَتہٕ کیٛاہ چھِ کَران پَتہٕ چھِ کَران کوٗشِش گۄڈٕ اِسلام منٛز لَگہِ نہ مےٚ کُنہِ جایہِ کانٛہہ کَتھاہ تِژھ اَتہِ ییٚمہِ سۭتۍ زَن سٲرٕے تعلیٖم ترٛاوان اَتہِ سُہ اَکھ کَتھ اَنان دَپان وٕچھ سا ہے ییٚمہِ سۭتۍ چھِ میٛانہِ یَتھ نیران کیٛاہ میٛانہِ یَتھ عملہِ نیران جواب گوٚو یہِ چھِ أمۍ سُنٛد پَتہٕ یعنی یِتھَے پٲٹھۍ آو اِنسانَن وارٕ وار بِگاڑ اور سُے بِگاڑ چھِ وٕچھان اَسہِ پَردَس تہِ آو بِگاڑ یعنی یُس پَردٕ اوس کَرُن زَنٮ۪ن اَتھ تہِ آو بِگاڑ یُس مَردَن اوس پَنُن پان بَچاوُن تَتھ تہِ آو بِگاڑ اور تِم ذرٲیہِ أنۍ اَسہِ منٛز باغ تِتھ ییٚمہِ سۭتۍ اَتھ سٲرسٕے خلط مَلط گوٚو یعنی سٮ۪ٹھاہ کوٗشِش چھِ اَکھ مومِن تہٕ مومِن زٔنۍ کَران اَمہِ بَچنٕچ مگر اَمہِ پَتہٕ تہِ چھِ واریاہ فِتنہٕ دٔچھِنۍ کھووٕرۍ یَتھ زَن مُشکِلات چھِ اور وٕنکٮ۪نَس چھُو تُہۍ تَوَے وٕچھان کہِ کانٛہہ زٔنۍ أمِس چھُنہٕ یہِ احساسٕے کینٛہہ کہِ مےٚ کیٛاہ تعلیٖم ٲس اِسلامٕچ مےٚ کوتاہ اوس پَنُن پان چھُپاوُن میٛانہِ سۭتۍ کوتاہ فساد ہیٚکہِ سوسایٹی منٛز ؤتھِتھ یہِ چھُنہٕ کُنے یہِ پیٚیَم اَتھ پٮ۪ٹھ یاد کہِ وٕنکٮ۪نَس ووت اوٚت تہِ فساد کہِ یُس وۄنۍ غلط زٔنۍ آسان چھِ سُہ تہِ چھِ پَنٕنہِ غلطی چھُپاونہٕ خٲطرٕ بُرقہٕ لاگان یعنی تُہۍ چھُو کوٚت ووت فساد دٮ۪ماغ یعنی وۄنۍ چھُ سُہ پَنٕنہِ پَتہ تٔمِس مےٚ چھِ کار غلط کَرٕنۍ سُہ چھُ تِم ویٚژھان مےٚ گوٚژھ نہٕ کانٛہہ پہچانُن کینٛہہ یہِ چھِ اِنسانَن ذہنَن منٛز بِگاڑ نَتہٕ چھِ شریعتَن یِہے تھوٚمُت کہِ یُس زَنہٕ باپردٕ زٔنۍ آسہِ مومِنان اوصاف آسنَس تہٕ اللہ تعالیٰ چھِ تَمہِ پردٕ ذٔریعہٕ أمِس کیٛاہ کَران حِفاظت کہِ أمِس یی نہٕ اِزا دِنہٕ کینٛہہ اللہ تعالیٰ بَچایے أمِس اور تِتھۍ واقعات چھُو تُہۍ وٕچھان اگر تُہۍ وٕچھِو بُخاری اَندَر تہِ ییٚمہِ ساتہٕ اِبراہیٖم علیہ السلام تَتھ بٔستی اَندَر گوٚو یہِ ظٲلِم زیُٹھ اوس اور تَمہِ پَتہٕ ٲس تَتھ سارا علیہ السلام خانٛدارنہِ سۭتۍ اور تَمہِ پَتہٕ تٔمۍ زِٹھ یُس یہِ ظالِم اوس تٔمۍ ویٚژھے غلط اِرادٕ کَرُن کٔمِس سۭتۍ سارا علیہ السلام سۭتۍ یوٗت مُشکِل اوس تَتٮ۪ن کہِ اِبراہیٖم علیہ السلام تہِ ووت اَتھ مجبوٗر گوٚو اوٚت کہِ تٔمۍ ووٚن أمِس تہِ خانٛدارِ دوٚپُس یِنہٕ ژٕ کیٛاہ مَٹہِ ہٮ۪کہٕ بہٕ چھَس أمِس خانٛدارِ ژٕ دٔپزِ کیٛاہ بہٕ چھَس أمِس بیٚنہِ اور تَمہِ پَتہٕ مگر وَنُن چھُ یہِ چوٗنٛکہِ سارا علیہ السلام سۄ ٲس نہٕ عام زٔنۍ کینٛہہ
سۄ ٲس ابراہیم علیہ السلام سٕنٛز خانٛدارِ. تٔمۍ مونٛگ اللہ تعالیٰ ہَس دُعا اور اللہ تعالیٰ ہَن کوٚر تٔمِس سُہ دُعا قبوٗل کہِ یُس یہِ گٔنٛڈٕ یہِ بادشاہ اوس ظٲلِم اوس یہِ ہیوٚک نہٕ پَنُن سُہ غلط اِرادٕ پوٗرٕ کٔرِتھ کینٛہہ. تہٕ اللہ تعالیٰ چھِ یِتھٮ۪ن اِنسانَن یِتھٮ۪ن مومِن زَنٮ۪ن پَتہٕ تٔمِس تَگان بَچاوُن, تٔمِس توٚگ بَچاوُن. اور یُتُے یوت نہٕ کینٛہہ, یُس یہِ غلط نِیت اوس کَران اِبراہیٖم علیہ السلام سٕنٛدِ خانٛدارِ مُتعلِق, سارا علیہ السلامَس مُتعلِق, یہِ ووت اَتھ حالتَس تانۍ ییٚلہِ أمۍ وٕچھ اللہ تعالیٰ سُنٛد مَدَد چھِ ییٚمِس زَنہِ سۭتۍ, اَتھ حالتَس تانۍ ووت کہِ أمۍ دِژ أمِس اورَے بیٛاکھ اَکھ زٔنۍ, دوٚپنَس یہِ گٔیے ژےٚ میٛانہِ طرفہٕ یورٕ, سُے گٔے ہاجِرہ علیہ السلام. یعنی وٕچھُن چھُ یہِ چیٖز, اللہ تعالیٰ چھِ پنٛنٮ۪ن نیک بَندَن مَدَد کَران. اگر اِجتِمٲعی مُسلمانَن مَدَد چھُنہٕ یِوان کینٛہہ, مگر اِنفرٲدی چھِ مُسلمانَن مَدَد یِوان یِم مُسلمان صحیح اِنسان چھِ, یِم صحیح مُسلمان چھِ. کیٛازِکہِ اِجتِمٲعی مَدتہٕ خٲطرٕ چھِ اَکھ ضٲبطہٕ اَکھ اللہ تعالیٰ ہَس نِش, اِنفرٲدی مَدتہٕ خٲطرٕ تہِ چھِ اَکھ ضٲبطہٕ اَکھ اللہ تعالیٰ ہَس نِش, اَکھ قانوٗن, اَکھ سُنت اَکھ. اگر اِنفرٲدی شخص مومِن آسہِ, اللہ تعالیٰ سُنٛد فرما بردار بنٛد آسہِ, اللہ تعالیٰ سُنٛد وعدٕ چھِ أمِس سۭتۍ أمِس کَرِ مَدَد. اگر اِجتِمٲعی طور لُکھ مومِن آسَن, اللہ تعالیٰ سُنٛد وعدٕ چھِ تِمَن سۭتۍ کہِ تِمَن تہِ کَرِ اِجتِمٲعی طور مَدَد. مگر اگر اِجتِمٲعی طور آسَن نہٕ تیُتھ حِساب کینٛہہ, مگر اِنفرٲدی طور چھِ اللہ تعالیٰ پنٛنٮ۪ن مومِن بَندَن مَدَد روزان کَران. ییٚتٮ۪ن ووٚن اللہ تعالیٰ ہَن کہِ تہٕ یا رسول اللہ صلی اللہ علیہ وسلم کہِ یِم تُہٕنٛز خانٛدارِ, تُہٕنٛز کورِ, بیٚیہِ مومِنَن ہٕنٛز زَنہِ, یِم کَرَن پَردٕ, یِم ترٛاوَن پنٛنٮ۪ن پانَن پٮ۪ٹھ جِلباب, یِم چھُپاوَن پَنُن پان. اللہ تعالیٰ ہَن ووٚن یہِ چھِ سٮ۪ٹھاہ قریٖب اَکھ کہِ یِم یِن پہچاننہٕ, یِہٕنٛز پہچان گژھِ. فلا یہِ اُزایِن, بَس یِمَن یی نہٕ اِزا دِنہٕ, یِمَن یی نہٕ اِزا دِنہٕ کینٛہہ. اور پَتہٕ چھِ وٕچھان أسۍ وٕنکیٚنَس, وٕنکیٚنَس بَنٲوٕکھ یِہے زٔنۍ لُکَن ہُنٛد تَوَجُہ پانَس کُن کُنہِ چیٖزَس کُن پھِرنہٕ خٲطرٕ کٔرٕکھ یِہے زٔنۍ اِستعمال. اگر تُہۍ وٕنکیٚنَس وٕچھِو کانٛہہ ایڈوَٹایزمینٹ, تَتھ ایڈوَٹیٖزمینٹ یی زٔنۍ اَننہٕ. اگر تُہۍ وٕچھِو دُکاندارَس آسہِ کٕنٕنۍ کانٛہہ ڈرٛنٛک, کولڈ ڈرٛنٛک یا کانٛہہ چیٖز, سُہ آسہِ سُے ہاونہٕ کولڈ ڈرٛنٛک آسہِ اَتھَس منٛز, مگر یہِ آسہِ زَنہِ. یہِ کیٛاہ چھُ اَصلی؟ یہِ چھُ اَصلی یی, أمِس چھِ پَنُن دُنیٲوی مَفاد, مگر تَمہِ مَفاد کہِ اَٹریکشَن خٲطرٕ چھِ یہِ اِستعمال کَران کَس سٕنٛز صوٗرت؟ زَنہِ ہٕنٛز صوٗرت. یہِ چھِ اِنتِہٲیی غلاظت یُس زَن اِنسانَن ہٕنٛدۍ ذہنَن منٛز ژاے. یعنی پَنٕنۍ دُنیٲوی مقٲصِد حٲصِل کَرنہٕ خٲطرٕ چھُ وۄنۍ یہِ زَنہِ ہِنٛدۍ پوسٹَن چھاپان, یہِ چھُنہٕ یہِ وٕچھان کینٛہہ. تَوَے چھِ مُسلمانَن دیٖندارَن پَزِ وٕچھُن یہِ. باجے کیٛاہ چھِ گژھان؟ باجے چھِ یہِ مومِن مُسلمان, یہِ چھِ آسان کَران بِزنِس, اور بِزنِسَس منٛز یُس کَمپٔنی اور أمِس اٮ۪ڈوَٹیٖزمٮ۪نٛٹ خٲطرٕ کینٛہہ چیٖز دِوان چھِ, ہَسا یِم گٔے اٮ۪ڈوَٹیٖزمٮ۪نٛٹ خٲطرٕ یہِ پرٛوڈَکٹ پَکہِ چون, یہِ ہَسا چھُکھ سون, چوٗنٛکہِ کیٛاہ اَکھ ڈِسٹِرٛبیوٗٹَر اَکھ کیٛاہ تھام, أمِس ہَسا دِمو کینٛہہ اٮ۪ڈوَٹیٖزمٮ۪نٛٹ خٲطرٕ, أمِس تہِ چھِ اٮ۪ڈوَٹیٖزمٮ۪نٛٹ خٲطرٕ دِوان تِم فوٹوٗ, تِم تصویٖر یَتھ منٛز کیٛاہ آسان چھِ زَنہِ. اور اگر أمژٕ اَویزان تھاوَکھ, اگر أمژٕ زَنہِ ہِنٛدۍ فوٹو پَتہٕ دُکانَس منٛز تھاوَکھ, پَتہٕ دَپَکھ میون چیٖز چھِ اٮ۪ڈوَٹیٖزمٮ۪نٛٹ گژھان, یُتھ اٮ۪ڈوَٹیٖزمٮ۪نٛٹ چھِ حرام. مُسلمان ہیٚکہِ نہٕ اَمہِ قٕسمٕکۍ اٮ۪ڈوَٹیٖزمٮ۪نٛٹ کٔرِتھ کینٛہہ. گوٚو تَوَے چھِ اَکھ مُسلمان, تُہۍ وٕچھِو پَردٕچ اہمیت کۭژاہ چھِ, پَردٕچ اہمیت کۭژاہ کٔر بیان اللہ تعالیٰ ہَن, پَردٕچ اہمیت کۭژاہ کٔر بیان رسول اللہ صلی اللہ علیہ وسلم. مگر تَمہِ پَتہٕ وٕچھُن چھِ کہِ اَتھ منٛز کۭژاہ یعنی کوتٲہی گٔے, اور پَتہٕ چھُو وٕچھان تُہۍ کہِ اَمہِ کہِ پَردٕ کہِ کوتٲہی سۭتۍ نٔتیٖجہٕ درٛاو یہِ کہِ سٲنِس معاشرَس منٛز آو واریاہ زیادٕ بِگاڑ. پَتہٕ چھُو تُہۍ وٕچھان اَخبارَس نِوٕز, پَتہٕ چھُو وٕچھان تُہۍ ہُپٲرۍ, پَتہٕ چھُو وٕچھان تُہۍ یَپٲرۍ, یہِ ہَسا گوٚو, ہَسا گوٚو, کَم سٕنٛدۍ بٔچی, یہِ ہَسا گوٚو یِتھ پٲٹھۍ, یَتھ ہَسا گوٚو یِتھ پٲٹھۍ. مگر وجہ کیٛاہ چھُ؟ وجہ چھُ سُہ, تَتھ بوٚڑ وجہ کہِ یُس اَصلی اللہ تعالیٰ ہَن اَسہِ یہِ پَردٕ دیُتمُت اوس, سانٮ۪ن ماجٮ۪ن یِمَن سارنٕے پَردٕ دیُتمُت اوس, تۄہہِ کیٛاہ چھُو کَرُن؟ سُہ ووٚتھ. ییٚلہِ سُہ ووٚتھ, پَتہٕ گوٚو غلط گوٚو یعنی آسان, پَتہٕ چھُ وٕچھان تُہۍ یعنی پَتہٕ کٕم کٕم چیٖز چھِ گژھان. مگر گۄڈنٮ۪تھ کَتٮ۪ن آو یہِ فساد؟ گۄڈنٮ۪تھ آو یہِ ہُتٮ۪ن. وٕچھ, مگر اَمِکۍ ذِمہٕ دار ووٚن مےٚ, اَمِکۍ ذِمہٕ دار چھِ یہِ زٔنۍ تہِ ییٚمۍ سٕنٛدۍ سبب فِتنَس منٛز لُکھ پیٚیہِ, أمۍ سٕنٛدِ غلط طٔریٖقہٕ سۭتۍ, أمۍ سُنٛد پَردٕ نہٕ کَرنہٕ سۭتۍ. مگر مردَن ہٕنٛز ذِمہٕ دٲری تہِ چھِ, کیٛازِ مردٕے چھِ تِم یِمَن ہٕنٛز یِم کورِ چھِ, مردٕے چھِ تِم یِمَن ہٕنٛز یِم خانٛدارنہِ چھِ, مردٕے چھِ یعنی یِمَن یِمَن ذِمہٕ دار چھِ, تِمَن تہِ چھُ وٕچھُن یہِ چیٖز. اور مرد تہِ گوٚو پنٛنہِ اعتبار عملہِ طور کَمزور, کیٛازِ
ییٚلہِ کٲنٛسہِ لٔڑکَس چھُ آسان رِشتہٕ کَرُن، خاص کَر وٕنکیٚن کِس دُنیاہَس منٛز، وٕنکیٚن کِس دُنیاہَس منٛز چھُنہ وٕچھو اللہ تعالیٰ ہَن چھُ عذاب دیُتمُت تِمن لُکن یِم نہٕ دیٖنَس پٮ۪ٹھ پَکان چھِ، مگر یہِ چھُنہٕ بوزنہٕ یِوان کیٚنٛہہ تِمن. آز چھِ أزکِس دورَس منٛز دُنیٲوی اِنسان یُس آسہِ دُنیا دار، دیٖندار نہٕ کیٚنٛہہ، سُہ تہِ چھُ کران کوٗشِش مےٚ گٔژھ دیٖندار خانٛدارٮ۪ن بَنُن. کیازِ تَس چھِ پَتہ اگر بہٕ دُنیٲوی زَنہِ سۭتۍ خانٛدر کَرٕ نِکاح پَتہٕ خبر کیاہ دٔلیٖل آسہِ، سُہ تہِ چھُ کھۄژان. مگر یوٗتاہ بیکل چھَنہٕ مومِن زٔنۍ کیٚنٛہہ سُہ مانہِ پَتہٕ أکِس غیر دیٖندارَس سۭتۍ نِکاح کَرُن، دَپان میٲنۍ خانٛدارٮ۪ن گٔژھ پَردٕ آسٕنۍ کَران، ہُہ آسٕنۍ کَران. پَتہٕ ییٚلہِ تٔمِس وَنان چھِ ژٕ نَے پانَس ریشی، ژٕ نَے پانہٕ نٮ۪ماز پَران، ژٕ کیٛاہ ژھانٛڈان، ژٕ کیٛاہ وَتہِ پَکان، یعنی مَدَن منٛز تہِ بِگاڑامُت، پانہٕ ژھانٛڈان کیٛاہ تھٲیِو. أکِس نیک زَنہِ لَگہِ ہا تاونَس پانَس تَل. وَنُن چھِ غرض یہِ چیٖز کہِ مَردَن تہِ چھِ ذِمہٕ دٲری، مَردَن اَندَر تہِ آو بِگاڑ، مَرٕد تہِ چھِنہٕ دیٖنَس پٮ۪ٹھ پَکنہٕ خٲطرٕ صحیح پٲٹھۍ تَیار کیٚنٛہہ. اور پَتہٕ چھِ وٕچھِنۍ یہِ کہِ ییٚلہِ نہٕ مَرٕد گٔے گَرو منٛز تَیار دیٖنَس پٮ۪ٹھ پَکنہٕ خٲطرٕ، زَنہِ تہِ چھِ تَمے آیہِ پَتہٕ بَنان. تیُتھُے حِساب آو گژھان ییٚلہِ نہٕ مَردَن زانٛہہ ووٚنُے أمۍ بغٲر اِنسانَن ووٚنُے خانٛدارنہِ ہے ژےٚ چھی پَردٕ کَرُن، ییٚلہِ نہٕ أمِس سونٛچے اوس تیُتھ، ییٚلہِ نہٕ أمۍ پنٛنہِ بیٚنہِ ووٚنُے ژےٚ کیٛاہ چھی کَرُن، ییٚلہِ نہٕ أمۍ پنٛنہِ بٔچی ووٚنُے. اور بیٛاکھ عجیٖب غریٖب تَماش چھُ یہِ کہِ یہِ تھٲیِن دیٖندار ذہنَس منٛز لیکھِتھ، یُس لۄکٕٹ بٔچی تہِ آسہِ أمۍ سٕنٛز، تٔمِس تہِ چھِ ژےٚ لۄکچار پٮ۪ٹھَے لِباسُک تیُتھ عادت کَرُن تاکہِ سُہ گژھِ برونٛہہ کُن سُہ شریعتُک لِباس آرام سان قبوٗل کَرُن. کُنہِ ساتہٕ چھِ أمِس دیٖندارَس وَنان ژٕ وَن تا ژےٚ چھے یہِ بٔچی 3 ؤری چھا 2 ؤری، یہِ کیٛاہ لِباسا چھی لوگمُت ژےٚ، اَتھ منٛز چھِ نٮ۪صفہٕ یہِ نٔنی. دَپان ہے یہِ چھِ لۄکٕٹ بٔچی، أمِس کیٛاہ چھُ وٕنہِ. اَتی چھِ تَران فِکرِ، اَتہِ چھِ دٮ۪ماغَس ژےٚ قصوٗر، اَتہِ چھِنہٕ ژےٚ دیٖنُک فَہَم تیٚلہِ کیٚنٛہہ. پَتہٕ چھِ باجے یوٗت تہِ آسان یہِ پنٛنِس پانَس دیٖندار وَنناوان، پَتہٕ چھِ وَٹسایپَس پٮ۪ٹھ تہِ أمِس بٔچی ہُنٛد فوٹو پَنٕنٮ۪ن کھۄنہِ منٛز ترٛاوان، بَس پَتہٕ ہاوان وَٹسایپَس منٛز تہِ لُکَن ہُنٛد، وٕچھو سا مےٚ چھِ بٔچی زامٕژ، ژٕ چھَم نٮ۪صفہٕ تھٲومٕژ اوٚریان. یہِ کیٛاہ چیٖز چھُکھ ژٕ وَنان، ژٕ کیٛاہ چھُکھ یَژھان؟ اگر ژٕ پانہٕ دیٖندار آسان، اگر ژےٚ پانَس یہِ دیٖن سَمٕجھ آمُت، اگر ژےٚ پانَس ہَے چھی یہِ سَمٕجھ آمُت کہِ مےٚ چھِ اللہ تعالیٰ برونٛہہ کَنہِ اَکہِ دۄہ جواب دیُن، بہٕ گوٚژھُس جنتَس گژھُن، تیٚلہِ کَرَکھ ژٕ پنٛنِس بٔچی یا پنٛنِس لۄکٹِس بَچَس شروٗع پٮ۪ٹھَے تِژھ تربیت کہِ أمِس گژھِ صلٲحیت پٲدٕ کہِ أمِس لَگہِ نہٕ پَتہٕ برونٛہہ کُن مُشکِل سُہ لِباس کیٚنٛہہ یُس لِباس أمِس شریعتَن دیُتمُت چھُ. اور تَمیُک نَتٲیج چھُ تُہۍ وٕچھان وٕنکیٚنَس یہِ مےٚ تۄہہِ پَتھ کُن تہِ ووٚن، یُس لِباس مُسلمانَس لاگُن چھُ یہِ چھُنہٕ تَیارٕے گژھان سُہ لاگنہٕ خٲطرٕ. کیٛازِ تِکیٛازِ ییٚلہِ ژےٚ یہِ سکوٗل ترٛوتھُن گۄڈنٮ۪تھ شُروٗعَس منٛز، ژےٚ چھی أمِس سُہ لِباس تَتہِ پٮ۪ٹھَے لوگمُت، أمِس چھُنہٕ عادتھٕے. أسۍ ٲسۍ پنٛنِس وقتَس منٛز یِوان دَپان، حالانٛکہِ سٲنِس وقتَس منٛز ٲسۍ پٮ۪نٛٹ آسان کھٔلۍ پٮ۪نٛٹ، واریاہ کھٔلۍ، أسۍ ٲسۍ وَنان اَسہِ چھُنہٕ وارٕ یِوان اَتھ پٮ۪نٛٹَس منٛز. یُتھُے کالجہِ ٲسۍ یِوان یا سکوٗل ٲسۍ یِوان، پانٛژھ ہے وۄنۍ کَر ژھٕنو یہِ کٔڑِتھ، اورٕ ٲسۍ یِوان یُتھُے گۄڈنِچ کٲم ٲسۍ نِوان کٔرِتھ، أسۍ ٲسۍ گۄڈَے یِہوٚے نِوان کٔڑِتھ، تہِ اوس وۄتھان اَتھ منٛز. مگر وٕنکٮ۪نُک وٕچھِو تُہۍ، أمِس چھِ اَکھ ٹایٹ یُس بَڑٕ مُشکِلَن أمِس واتان چھُ زَنٛگہِ، اَتھ منٛز چھِ أمِس آرام یِوان، یُس کھوٚل لِباس چھُ تَتھ منٛز چھِ أمِس تٔنٛگی گژھان، أمِس چھُنہٕ آرٕ وارٕ یِوان. یہِ مِزاج یُس أمِس بَچَس بَدلو یہِ کٔمۍ بَدلو، یُس مِزاج أمِس بٔچی بَدلو یہِ کٔمۍ بَنہِ، اَمیُک ذِمہٕ دار کُس چھُ؟ نَتہٕ چھِ پَتہ یہِ کہِ اگر بَچہِ چھُ، اگر یہِ بَچہِ چھُ، اگر یہِ سَتہٕ وُہر چھُ، سَتہٕ وُہرِس چھَنہٕ فرض نٮ۪ماز کیٚنٛہہ، مگر اَسہِ کیٛازِ چھِ دیٖنٕچ تعلیٖم یہِ چھُو تۄہہِ نٮ۪مازِ کُن پَکناوان. حالانٛکہِ 10 وُہر تہِ اگر آسہِ مگر وٕنہِ آسہِ نہٕ یہِ بالے کیٚنٛہہ، وٕنہِ تہِ چھَنہٕ أمِس مُکمل فرض یہِ کیٚنٛہہ، مگر اَسہِ کیٛازِ آو حُکُم أمِس چھُ لایُن اگر نہٕ وٕنۍ نٮ۪ماز پَرِ؟ کیٛازِ وٕچھِ یہِ بلوٗغیتَس قریٖب، وٕچھِ أمِس سُہ وقت قریٖب ییٚتٮ۪ن أمِس یہِ نٮ۪ماز وۄنۍ فرض گژھِ، اِسلیے تَمہِ برونٛہہ گژھِ أمِس گۄڈٕ عادت مُکمل آسُن. مگر اَتھ بارَس منٛز چھِ دیٖندار تہِ واریاہ کوتاہی. مےٚ پرٛژھ واریاہَن، مےٚ دوٚپُکھ کیٛاہ دٔلیٖل چھِ، تُہۍ کیٛازِ چھُو بَچَن یُتھ لِباس لاگان، بَچَن یُتھ لِباس لاگان؟ دَپان بازرٕ چھُنہٕ پَنٕنۍ یہِ اَصٕل لِباس. یہِ چھا جوابا؟ چانہِ پٮ۪ٹھ آو لِباس بٔنِتھ، چانہِ اِنسانَس کیٛاہ پَتہ چھِ أمِس مُسلمانَس کیٛاہ ضوٚرَتھ چھِ؟ تَمیُک مطلب ما گوٚو کہِ بازرَس منٛز بَنہِ نہٕ کِہیٖنۍ، بازرَس منٛز چھا وٕنہِ تہِ کَپر بَنان کِنہٕ نہ؟ دَپان وۄنۍ کُس سُے، وۄنۍ کُس لاگہِ اَتھ رۄپیہِ 1000؟ گوٚو أمِس چھَنہٕ وۄنۍ پریشٲنی یہِ کیٚنٛہہ، یہِ چھُ یہِ دَپان اَصلِس چیٖزَس وَنان چھِ یہِ پریشٲنی. دیٖندار چھُ اَمہِ خٲطرٕ، أمِس چھُ پَنٕنِس بَچَس، یہِ زَن موت پَگاہ یی دیٖندار، أمۍ سٕنٛدِس بَچَس گژھِ تِژھ تربیت آسٕنۍ، أمِس گژھِ پَتہ آسُن میون مول کیٛاہ اوس یَژھان، أمِس گژھِ پَتہ آسُن یہِ چھُ بَچہِ کھَسان. گوٚو وَنُن چھُ یہِ کَتھ کہِ اَتھ پَردَس اَندَر تہِ کۭژاہ کوتٲہی گٔے، کوتاہ مُشکِلات گٔے، اور پَتہٕ کِتھ پٲٹھۍ گٔے اَتھ سوسایٹی منٛز وٕچھتو. اَکھ طبقہٕ چھُ سُہ سوسایٹی ہُنٛد سوشَل اِنسان وَنان تِمَن، دَپان ہے یہِ ہَسا گٔے تنٛگ ذہنی یہِ زَنہِ وَنُن ژٕ کَر پَردٕ، کیٛاہ وَنہٕ مےٚ وَن تہٕ ژٕ باے میٛانہِ چاریا. ییٚلہِ پَتہٕ بےٚ پَردٕگی سۭتۍ یِم نٔتیٖجہِ سوسایٹی منٛز نیران چھِ، تِم کۭتیٛاہ بیانَک چھِ آسان،
تمس کن چھک سو ونان یہ کم چیز گو ہمس چھک ونان یم سات ہپ دپان زن گھن حقوق دن ہپ ونان زن گھ حفاظت گھن ہپ ونان یہ چیز گھ گھن ہو چیز گھ گھن مگر میں تو ہپ ونان یہ انسان دپان پرد گئی کیا تنگ ذہنی پوز ونو تھی اگر سارے زن دنیا من پرد کر کتیا فساد گھن دور کتیا فساد گھن دور امن گھ دنیا من باسے امن ہو کیا تھی آ اتھ چھک ونان ژٕ یہِ گوٚو یِہوے فرسوٗد دٮ۪ماغا أتھی چھُکھ ونان ژٕ یہِ چھُنہٕ تیوٗت یہِ گوٚو تنٛگ ذہن یہِ چون ذہن یوٗت کھُلیومُت کہِ یہِ چھُ شیطانن کیاہ واریاہ کھوٗلمُت یہِ گوٚو نہٕ ذہن کھُلُن کیازِ اگر تٔمِس ماجہِ بیٚنہِ ہِنٛز وٕنکیٚنَس حِفاظت گژھان چھُکھ اگر ژٕ دَپان چھُکھ نہ سا أمِس گژھِ حِفاظت گژھٕنۍ تیٚلہِ چھِ لازمن أمِس حِفاظت گژھان تَمے چیٖز سۭتۍ یُس اللہ تعالیٰ ہن ووٚن کہِ أمِس چھُ باپردٕ روزُن تیٚلہِ چھِ أمِس حِفاظت تٔمِس سۭتۍ گژھان اور ییٚتٮ۪ن وٕچھان چھِ اللہ تعالیٰ ہن یُس یہِ ووٚن کہِ یِم مومِن زَنہِ یِم یِن پہچاننہٕ یِہٕنٛز پہچان گژھِ پَس یی نہٕ یِمَن اِزا دِنہٕ کینٛہہ وکان اللہ غفور الرحیٖم اللہ تعالیٰ دَپان بیٚیہِ اللہ تعالیٰ یُس چھُ سُہ سٮ۪ٹھاہ مغفرت کَرَن وول سُہ چھُ سٮ۪ٹھاہ رحم کَرَن وول اگر اللہ تعالیٰ سٮ۪ٹھاہ مغفرت کَرَن وول چھُ اگر اللہ تعالیٰ سٮ۪ٹھاہ رحم کَرَن وول چھُ تیٚلہِ چھُنہ سٮ۪ٹھاہ رحم منٛز یہِ تہِ اِنسانَس تٔمۍ کوٚرمُت کہِ دوٚپمُت چھُنَس یِمَن مومِن زَنہِ یِم لاگَن کیٛاہ پَردٕ اور یہِ چھِ حقیٖقت یی اللہ تعالیٰ چھُ پنٛنٮ۪ن مومِن بَندَن پٮ۪ٹھ سٮ۪ٹھاہ رحم کَرَن وول تہٕ تَتھ منٛز چھُ یہِ تہِ شٲمِل کہِ یِم کَرَن پَردٕ یِم مومِن زَنہِ اوٚتُے وٕچھان چھِ أسۍ یہِ چیٖز اَمہِ پَتہٕ وٕچھان چھِ أسۍ اللہ تعالیٰ کَران ییٚتٮ۪ن ذِکِر ترٛٮ۪ن طبقَن ہُنٛد یِمَن زَن ترٛےٚ قٕسمٕکۍ مرض چھِ بٮ۪مارِ چھِ اللہ تعالیٰ فرماوان لَئِن لَمْ يَنْتَهِ الْمُنَافِقُونَ وَالَّذِينَ فِي قُلُوبِهِم مَرَضٌ وَالْمُرْجِفُونَ فِي الْمَدِينَةِ یِمَن ترٛٮ۪ن طبقَن ہُنٛد اللہ تعالیٰ وَنان دَپان اللہ تعالیٰ اگر نہٕ رُکَن مُنافِق اَتٮ۪ن یُس اللہ تعالیٰ وَنان چھِ اگر نہٕ رُکَن مُنافِق یُس یہِ لام بُتھ چھُ لام القسم لَئِن یعنی قسم ہٲیِتھ اگر زَن یِمہٕ رُکَن نہٕ مُنافِق بیٚیہِ والذین فی قلوبہم مرض بیٚیہِ تِم لوٗکھ یِمَن ہٕنٛدٮ۪ن دِلَن منٛز کیٛاہ چھُ بٮ۪مٲرۍ چھِ مرض چھُ گٔے زٕ طبقہٕ والمرجفون فی المدینہ بیٚیہِ یِم مدیٖنَس منٛز یے رسول اللہ صلی اللہ علیہ وسلم یور ہجرت کٔرِتھ گٔے مدیٖنہ والمرجفون فی المدینہ بیٚیہِ یِم مدیٖنَس منٛز ٲسۍ مُرجِف مُرجِف کَس چھِ وَنان آر جفا چھِ فیل یُر جِفو مُرجِف آر جفا گوٚو اگر کانٛہہ کُنہِ چیٖزَس ہِلاے دٕنہٕ کَرِ گوٚو مُرجِفون گٔے تِم لوٗکھ یِم زَنہٕ مومِنَن وٮ۪ژھَن دٕنہٕ کَرٕنۍ گوٚو ترٛےٚ قٕسمٕکۍ آیہِ اَتٮ۪ن فِلحال لُکھ یِمَن اللہ تعالیٰ وَنان چھِ اگر یِم رُکَن نہٕ کینٛہہ ییٚتٮ۪ن وٕچھان چھِ أسۍ فرمووُکھ اگر نہٕ رُکَن مُنافِق لوٗکھ کینٛہہ یہِ چھِ پَتہ ییٚلہِ وٕچھان چھِ أسۍ مُنافِق مُنافِق کَم لُکھ چھِ آسان تُہۍ وٕچھِو ییٚمہِ ساتہٕ تہِ انبیاء علیہِ السلام آے تِمو ووٚن حق تِمو کٔر حقٕچ تلقیٖن تیٚلہِ وٕچھان چھِ کہِ کینٛہہ لُکھ آے تِمہٕ ظٲہری باسیٚو تِمو مون پیغمبرن ہُنٛد مگر بٲطنی ٲس نہٕ تِمو مونمُت کینٛہہ یعنی یِم ظٲہری مُسلمان ہِنٛدۍ صفن منٛز ژایہِ مگر أنٛدٕرۍ چھِنہٕ تِم مُسلمان کینٛہہ یِمن چھِ وَنان گٔے مُنافِق تَتھ کیاہ وجہ چھِ کہِ تِم چھِ تہِ کران تَتھ چھِ کینٛہہ وجوٗہات آسان اکھ وجہ چھُ آسان کہِ کانٛہہ شخص چھُ مومِن چھُ آسان زورس منٛز مومِن چھُ آسان طاقتس منٛز پتہٕ چھِ کانٛہہ شخص آسان ہورٕ سُہ یژھان کہِ یِم مومِن گٔژھ نہٕ مےٚ کینٛہہ کَرٕنۍ تِکیازِ بہٕ چھُس یِمن خِلاف یہِ چھُ تمہِ ساتہٕ کران نِفاق اِختیار یہِ چھُ تمہِ ساتہٕ مُسلمانن منٛز تھاوان اِظہار بہٕ چھُس مُسلمان مگر پٔتۍ کِنۍ چھُنہٕ یہِ آسان مُسلمان کینٛہہ یہِ چھُ آسان بچاو کران پنٕنہِ پانُک تمہِ ساتہٕ مگر تمہِ ساتہٕ چھُ آسان یہِ پنٕنہِ پانُک بچاو کران ییٚمہِ ساتہٕ زَن مومِن آسان چھِ زورن منٛز مگر ییٚمہِ ساتہٕ مومِن کمزور حالتس منٛز آسان چھِ تمہِ ساتہٕ چھُ
یہِ کیٛاہ تَمہِ ساتہٕ چھُنہٕ یہِ پَنُن بَچاو آسان کَران کیٚنٛہہ، تِکیٛازِ تَمہِ ساتہٕ چھِ أمِس پَتہ آسان مےٚ چھُنہٕ کانٛہہ خطرٕ. تَمہِ ساتہٕ چھِ آسان یہِ مُسلمانَن اِزا دِنہٕ خٲطرٕ، یِمَن منٛز یِمَن تکلیٖف دِنہٕ خٲطرٕ، اُہُنٛد پَے پَتہ تھاونہٕ خٲطرٕ، دیٖنی اموٗرَن سَنان، ہُپٲرۍ سَنان، یَپٲرۍ سَنان. مگر اَصٕل آسان چھُنہٕ یہِ اُہُنٛد دوست کیٚنٛہہ، یہِ چھِ اَصٕل آسان بے ایمان اَندَر. اور اَتھ وَنہِ رسول اللہ صلی اللہ علیہ وسلم کیٚنٛہہ پَتہٕ علامات کہِ نِفاق چہِ علامات کیٛاہ چھِ، تُہۍ کِتھ پٲٹھۍ پہچوٗنِو مُنافِق. تَتھ فرمایَکھ کیٚنٛہہ کَتھٕ، اِزا حد دَسا کَدبا، ییٚلہِ یہِ کَتھ کَرِ یہِ چھِ اَپُز وَنان، أمِس چھِ اَپزِچ ضروٗرت، کیٛازِ أمِس چھِ اَپُز وَنُن. وۄنۍ اِزا تُمی نہ، ییٚمہِ ساتہٕ أمِس امانت دٲری ہُنٛد معاملہٕ کانٛہہ یی دِنہٕ، خانہ یہِ کَرِ اَتھ خیانت، کانٛہہ تہِ خیانت، مال تھاو أمِس نِش، کَتھ تھاو أمِس نِش، کُنہِ تہِ رنٛگہٕ یہِ کَرِ خیانت. اور بیٚیہِ کیٛاہ کَرِ یہِ؟ اَکھ گوٚژھ ییٚمہِ ساتہٕ یہِ وَنہِ، بیٛاکھ گوٚو اِزا آہدا، ییٚلہِ یہِ وعدٕ کَرِ، غدرا، یہِ چھِ کَران کیٛاہ تیٚلہِ؟ غدٲری، أمِس اَندَر چھِ غدٲری آسان. گوٚو یِم چھِ کیٚنٛہہ علامات وٕچھان أسۍ یِم أسۍ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرمو. اور بیٚیہِ تہِ چھِ کیٚنٛہہ علامتہٕ، صُبح نٮ۪مازِ آسہِ نہٕ یہِ کیٚنٛہہ، صُبح نٮ۪مازِ منٛز آسہِ نہٕ یہِ کیٚنٛہہ. یہِ چھِ اَکھ اَسہِ رسول اللہ صلی اللہ علیہ وسلم اَکھ یعنی یا قرآن کہِ اعتبار یہِ چھِ اَسہِ اَکھ اللہ تعالیٰ ہَن سٮ۪ٹھاہ یعنی اللہ تعالیٰ ہَن چھِ أسۍ بَنٲومٕتۍ، تٔمۍ دیُت اَسہِ پَنُن دیٖن، تٔمۍ چھِ اَسہِ تَمام دانٲیی ہِنٛز کَتھ ہیٚچھنٲومٕژ. اگر ژےٚ کوتاہ قریٖبی تہِ دوست ٲسۍ، ریشہِ ہُنٛد تہِ آسٮ۪س، ٹوپہِ ہُنٛد تہِ آسٮ۪س، زَبردَس آسہِ کَتھٕ کَران، اگر یہِ صُبح نٮ۪مازِ چھُنہٕ نیران بغٲر عُذُر کیٚنٛہہ، زٕہٕنۍ کٔرۍزٮ۪ن أمِس سۭتۍ دوستی، زٕہٕنۍ، اَمہِ کھۄتہٕ ٲسۍ تَن یہِ ہیٚکہِ نہٕ بٔنِتھ، مُسلمان ہیٚکہِ نہٕ أمِس دوست بَنٲوِتھ. اَدٕ چھِ یہِ مُسلمان، کیٛاہ وجہ چھُ کہِ یہِ پَرِ نہٕ صُبحٕچ نٮ۪ماز؟ کیٛازِ یہِ خصلت چھِ کٕمَن ہٕنٛز آسان؟ مُنافِقَن ہٕنٛز. مُسلمانَس نِش چھِ لِٹمَس، لِٹمَس گوٚو یِم چھِ سٲنۍ بَچہِ پَران کیمِسٹرٛی منٛز، ایسِڈ چھا کِنہٕ بیس چھِ، اَتھ منٛز چھِ پیپَر اَکھ یِوان ترٛاونہٕ لۄکُٹ، سُہ چھُ رنٛگ وٕچھان، رنٛگ چھا بِلوٗ کِنہٕ رنٛگ چھُ رٮ۪ڈ، یہِ چھُ نَنان پانہٕ أمِس چھا ایسِڈ کِنہٕ بیس، سُہ چھُ دِوان نظر. یِتھَے پٲٹھۍ چھِ اَسہِ قرآن سُنت لِٹمَس، أسۍ چھِ اَمہِ سۭتۍ ہٮ۪کان پہچھٲنِتھ کہِ کۄس چیٖزَس کیٛاہ خصلت چھِ، کُس چیٖز کَمہِ آیہِ چھِ. گوٚو اَسہِ چھِ تعلیٖمات آمژٕ پوٗرٕ دِنہٕ، اَسہِ چھِ حکمت آمٕژ پوٗرٕ وَننہٕ. ییٚتٮ۪ن وٕچھان چھِ أسۍ کہِ یِمَن مُنافِقَن مُتعلِق وٕچھان چھِ أسۍ کہِ یِمَن چھِ یِم چیٖز کہِ یِم آسان یِم خصلت آسان. اور بیٚیہِ چھِ وٕچھان أسۍ اَکھ گوٚو یہِ مُنافِق، مگر اَکھ چیٖز چھِ کانٛہہ دور چھُنہٕ یِمو مُنافِقو نِش خٲلی روٗدمُت کیٚنٛہہ، کُنہِ تہِ ساتہٕ. ییٚتہِ اوس رسول اللہ صلی اللہ علیہ وسلم، وحی تہِ ٲس چَلان، مگر اَمہِ پَتہٕ تہِ اوس ڈَر تہِ اوس یِمَن مُنافِقَن، خبر چھا اللہ تعالیٰ گوٚژھ نہٕ وحی کٔرِتھ، یہِ تہِ اوسُکھ پَتہ اگر اللہ تعالیٰ وحی کٔر یعنی نٲزِل کہِ یہِ چھُ مُنافِق، یہِ چھُ یہِ تہِ ٲسۍ گٔے تَباہ. مگر بہرحال وَنُن چھُ کہِ تِتھِس ہِس دورَس منٛز تہِ صحابہ ٲسۍ، تِتھِس دورَس منٛز تہِ ٲسۍ تِمَن منٛز کیٛاہ مُنافِق سۭتۍ آمٕتۍ. اور کانٛہہ دورہ چھُنہٕ باسان مےٚ تقریٖباً ییٚلہِ تاریٖخُک وٕچھان چھِ، کانٛہہ دور چھُنہٕ مُسلمانَن منٛز سُہ گُزریومُت ییٚمہِ ساتہٕ نہٕ یِمَن صفن منٛز کٔم ٲسۍمٕتۍ چھِ مُنافِق ٲسۍمٕتۍ چھِ ہمیشہٕ. اور کیٚنٛہہ چھِ آسان تِم چھِنہٕ گۄڈٕ مُنافِق آسان، تِم چھِ پانَے مُنافِق مٔنٛزی بَنان، آسان مُسلمان، اَصٕل مُسلمان، کانٛہہ دُنیٲوی غرض آسان یا کانٛہہ چیٖز أمِس گژھان، یہِ چھِ مُنافِقَس منٛز تبدیٖل گژھان، أمِس چھِ ہنٛگہٕ منٛگ یعنی اللہ تعالیٰ سُنٛد کیٛاہ سزا یِوان، یہِ چھُ ہنٛگہٕ منٛگ گژھان، یعنی أمِس چھِ گژھان اِسلامٕچ چِڈ، أمِس چھِ گژھان یہِ چھُ پَتہٕ کَران کوٗشِش یعنی مُسلمانَس تکلیٖفٕے دِنٕچ. گوٚو یہِ چھُ مُختلِف نٔویت چھِ أمِس گژھان أمِس مُنافِقَس. اور اَمہِ پَتہٕ وٕچھان چھِ أسۍ یہِ کَتھ تہِ، گوٚو یہِ اَکھ اللہ تعالیٰ وَنان اگر یِم مُنافِق رُکَن نہٕ کیٚنٛہہ، یِمَن کَمہِ نِش رُکَن نہٕ کیٚنٛہہ، مُسلمانَن تکلیٖف دِنہٕ نِش. وَلَّذِینَ فِی قُلُوبِہِم مَرَض، بیٚیہِ اگر تِم رُکَن نہٕ کیٚنٛہہ یِہٕنٛدٮ۪ن دِلَن منٛز بٮ۪مٲرۍ چھِ، تہِ گوٚو مُراد کہِ یِمَن یہِ بٮ۪مٲرۍ چھِ کہِ تِم چھِ کوٗشِش کَران أمِس زَنہِ واتناوہَن کیٛاہ تکلیٖف، غلط اِرادٕ أمِس کُن کَران، چوٗنٛکہِ اَتہِ تہِ اوس یہِ چیٖز، اَتہِ تہِ چھِ پٮ۪ٹھ کَنہِ ہُتھ تھٲے تعلُق کہِ پٮ۪ٹھ کَنہِ آو پَردُک گۄڈٕ حُکُم،
پٮ۪ٹھ کَنۍ آو پردُک وَننہٕ اور تَمہِ پَتہٕ آو یَپٲرۍ وَننہٕ تِمن لُکن ہُنٛد ذِکِر یِمن ہِنٛدِل منٛز بٮ۪مٲرۍ چھِ، گوٚو یِم چھِ تِم لوٗکھ یِمن یہِ بٮ۪مٲرۍ چھِ کہِ یِم چھیڑہن یِمن کٕمن زَنٮ۪ن، یہِ چھِ بٮ۪مٲرۍ. تَوَے چھِ مُسلمان یہِ گژھِ شُد صاف آسُن، یہِ گژھِ پَنُن پان صاف کَرنٕچ کوٗشِش کَرُن. أمِس اَندَر گژھن نہٕ اَمہِ قٕسمٕچ خصلت آسنہِ کینٛہہ، أمِس اَندَر گژھن نہٕ اَمہِ قٕسمٕکۍ آسٕنۍ کَمہٕ یعنی خوٲہِشات اَمہِ آیہِ کینٛہہ یہِ دَپہِ کہِ کانٛہہ زٔنۍ چھِ أمِس دِمہٕ بہٕ تکلیٖف کُنہِ رنٛگ، یہِ چھِ بٮ۪مٲرۍ. اللہ تعالیٰ ہَن گٔنٛزرو یہِ بٮ۪مارِ اَندَر. اور بیٚیہِ چھِ یہِ وٕچھنہٕ یِوان جِسمٕچ بٮ۪مارِ کھۄتہٕ چھِ زیادٕ اِنسانَس دِلٕچ بٮ۪مٲرۍ خطرناک آسان، کیٛازِ جِسمٕچ بٮ۪مٲرۍ چھِ واتناوان تکلیٖف جِسمَس، یُس ہُہ بٮ۪مٲرۍ چھِ دِلٕچ بٮ۪مٲرۍ یہِ چھِ واتناوان نۄقصان دیٖنَس. یُس جِسمَس واتنایہِ تکلیٖف سُہ تہِ چھُ تکلیٖفٕے، تَتھ تہِ وَنو بٮ۪مٲرۍ، مگر یُس اِنسانَس دیٖنَس واتنایہِ نۄقصان سُہ بٮ۪مٲرۍ چھِ زیادٕ وُلٹہٕ. تَتھ بٮ۪مارِ منٛز چھِ ییٖتیٛاہ بٮ۪مٲرۍ کہِ کٲنٛسہِ اِنسانَس آسہِ ذہنَس منٛز کہِ بہٕ چھیڑہا ہُمِس ییٚمِس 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 زَنہِ ہِنٛدِ مُتعلِق سونٛچی غلط. یہِ چھِ بٮ۪مٲرۍ، یہِ گُزرو اللہ تعالیٰ بٮ۪مار، یعنی یہِ چھِ بٮ۪مٲرۍ دِلَس اَندَر. ییٚتٮ۪ن اللہ تعالیٰ وَنان دَپان اگر نہٕ رُکَن مُنافِق لوٗکھ وَلَّذِینَ فِی قُلُوبِہِم مَرَض بیٚیہِ تِم لوٗکھ یِمَن ہِنٛدِ دِلَس منٛز بٮ۪مٲرۍ چھِ وَلْمُرْجِفُونَ فِی الْمَدِینَہ بیٚیہِ یِم زَن دٕنہٕ کَران چھِ مدیٖنَس منٛز. تہِ کیٛاہ مطلب گوٚو دٕنہٕ کَرَن وٲلۍ؟ یِم دٕنہٕ کَرَن وٲلۍ لوٗکھ کیٛاہ ٲسۍ؟ یِم ٲسۍ مومِنَن کھۄژناوان، یِمَن ہِنٛدِس اِطمِنانَس تہٕ اَمنَس کَران دٕنہٕ، تِم چیٖز ذِکِر کٔرِتھ ییٚمہِ سۭتۍ مومِن کیٛاہ یِمَن روب پے ہے. مثلاً یی ٲسۍ یِم باجے وَنان ہے مُسلمان گٔے فَلٲنۍ جایہِ تِم گٔے تِم ہَسا تَتہِ ہَسا کھٲلۍ گٲلِکھ تِم مۄکلے سۭتۍ یِتھَے پٲٹھۍ ہے مُسلمان چھُ یِتھ پٲٹھۍ کھۄژناوان ٲسۍ مومِنَن تِم خبرٕ ؤنۍ ؤنۍ تِم کَتھٕ ؤنۍ ؤنۍ ییٚمہِ سۭتۍ تِم کھۄژان. اور یہِ گژھِ یاد تھاوُن کٲنٛسہِ تہِ غٲر مُسلِم سُنٛد تذکِر یِتھ پٲٹھۍ کَرُن کہِ مُسلمان پیٚیہِ پرٛٮ۪تھ تٔمۍ سُنٛد یہِ چھُ حرام. اگر سُہ دَبدَبَے تہِ آسہِ، اگر سُہ کیٛاہ تہِ آسہِ طاقت تہِ آسہِ، تَمیُک تذکِر ہٮ۪کو نہٕ کٔرِتھ مُسلمانَن اَندَر کینٛہہ. کیٛازِ اگر تَمیُک تذکِر یہِ کَرِ، أمِس اگر دِلَس منٛز یہِ اوس کہِ مُسلمانَن أمِس گژھِ دِلَس منٛز پرٛٮ۪تھ بِہِتھ أمۍ سُنٛد، تیٚلہِ چھِ یہِ حرام. ہاں اگر اَمہِ موٗجوٗب ژٕ وَنَکھ تاکہِ ژٕ وٕچھَکھ کہِ کَتٮ۪ن کیٛاہ حِساب چھُ تحذیٖر، تاکہِ ژٕ روزَکھ ہُشیار، توٚتُے چھِ جٲیِز، نَتہٕ چھُنہٕ یہِ جٲیِز کینٛہہ، نَتہٕ چھِ حرام. کیٛازِ مومِنَس کُنہِ تہِ اَنٛدٕ کہِ مومِن ہِنٛدِ دِلَن منٛز پیٚیہِ روب کٲنٛسہِ ہُنٛد، یہِ چھُنہٕ اللہ تعالیٰ یعنی یَژھان کِتھ پٲٹھۍ کینٛہہ، گوٚو یہِ چھُ حرام یِتھ پٲٹھۍ تذکِر. ییٚتٮ۪ن وٕچھان چھِ أسۍ کہِ مُرجِف گٔے یِمَے یِم زَن تِتھ کَتھٕ مُسلمانَن منٛز پھٔہلاوان یِمو سۭتۍ مُسلمان خوف زَد گژھان، یِمو سۭتۍ مُسلمانَن اطمینانٕے ؤٹۍ، اور تِم کَتھٕ پھٔہلاونہِ یِم آسَن تِمَن ووٚنُکھ مُرجِف. مدیٖنَس منٛز ٲسۍ اَمہِ قٕسمٕکۍ لوٗکھ تہِ، کیٛازِ یِمَن چھِ آسان غرضٕے یی أمِس گوٚژھ پرٛہا پیوٚن. ییٚتٮ۪ن وٕچھان چھِ اللہ تعالیٰ وَنان یِمَن ترٛٮ۪ن شخصَن مُتعلِق لَیل لَم یَنتَہِ اگر نہٕ رُکَن المُنافِقوٗن مُنافِق لوٗکھ وَلَّذِینَ فِی قُلُوبِہِم مَرَض بیٚیہِ تِم یِہِنٛدٮ۪ن دِلَن منٛز بٮ۪مٲرۍ چھِ وَلْمُرْجِفُونَ فِی الْمَدِینَہ بیٚیہِ یِم مدیٖنَس منٛز کٕم چھِ مُرجِف، یِم دٕنہٕ کَرَن وٲلۍ، بِنِل پھٔہلاوَن وٲلۍ. اللہ تعالیٰ وَنان تیٚلہِ کیٛاہ کَرٕ بہٕ اگر نہٕ یِم رُکَن؟ گوٚو اللہ تعالیٰ چھُ موقعہٕ دِوان یِمَن لُکَن یِمہٕ رُکِن. وٕچھِو اللہ تعالیٰ سُنٛد وَنُن تہِ چھُ اَنداز تی کہِ اللہ تعالیٰ چھُ وَنان یِم لُکھ گژھن کیٛاہ رُکٕنۍ، کیٛاہ یہِ چھَنہٕ خصلت صحیح کینٛہہ، یہِ چھِ یِمَن غلط. لَنُغْرِيَنَّكَ بِهِمْ ثُمَّ لَا يُجَاوِرُونَكَ فِيهَا إِلَّا قَلِيلًا اللہ تعالیٰ وَنان تیٚلہِ کَرو أسۍ یا رسول اللہ صلی اللہ علیہ وسلم تۄہہِ دِمو أسۍ گٔر یِمَن پٮ۪ٹھ، مُراد گوٚو تُہۍ کَرو أسۍ مُسلط تیٚلہِ یِمَن پٮ۪ٹھ. تہِ کِتھ پٲٹھۍ مُسلط؟ اللہ تعالیٰ کَرِ باخبر تیٚلہِ یہِ چھُ ہُہ چھُ یہِ چھُ، أسۍ کَرو تُہۍ مُسلط تیٚلہِ یِمَن پٮ۪ٹھ یا رسول اللہ صلی اللہ علیہ وسلم. تَمہِ پَتہٕ کیٛاہ گژھِ تیٚلہِ؟ ثم لا يجاورونک فيها الا قليلا تمہِ پتہٕ روزن نہٕ یِم ہمساے بٔنِتھ اتھ مدیٖنَس منٛز تۄہہِ سۭتۍ سِوایہِ کم، یِم ہٮ۪کن نہٕ تیٚلہِ اَتہِ روٗزِتھ پتہٕ کینٛہہ. گۄتٮ۪ن وٕچھان چھِ یہِ کتھ کہِ اللہ تعالیٰ چھُ سٮ۪ٹھاہ رحیٖم، سُہ چھُ موقعہٕ دِوان غلط انسانس. اگر تُہۍ چھُو رسول اللہ صلی اللہ علیہ وسلم مُسلمان صحابہ، تِمن کوتاہ تکلیٖف اوس واتنومُت مکہٕ کیو مشرکو تہٕ باقٕے، مگر ییٚمہِ ساتہٕ فتح مکہ گوٚو تمہِ ساتہٕ وٕچھو تُہۍ یوٗت کٔرِتھ تہِ گوٚو عام معٲفی ہُنٛد کیٛاہ اعلان.
تِکیٛازِ اللہ تعالیٰ چھُ تھوٚد تہٕ بوٚڑ، ییٚلہِ سُہ ویٚژھِ سُہ ہیٚکہِ غٲبٕے کٔرِتھ أمِس اِنسانَس یُس غلط چھِ، مگر نہ، اللہ تعالیٰ چھِ أمِس تہِ موقعہٕ دِوان، سُدھرنُک موقعہٕ دِوان. تَوَے گژھِ نہٕ مُسلمان گژھِ ہمیشہٕ غلط اِنسانَس موقعہٕ دیُن کہِ سُہ تہِ سُدھرِ، موقعہٕ گژھِ نہٕ أمِس ختم کَرُن کینٛہہ، موقعہٕ گژھِ نہٕ مۄکلاوُن أمِس کینٛہہ، بٔلکہِ کیٛازِکہِ اللہ تعالیٰ چھُ یَژھان اگر مُنافِق چھِ رُتِن، اللہ تعالیٰ چھُ یَژھان اگر کٲنٛسہِ دِلَس منٛز خرٲبی چھِ، بٮ۪مٲرۍ چھِ، یہِ چھِ یَژھان اورٕ یورٕ زَنٮ۪ن ہَمَن یِمَن چیٖزَن منٛز گژھُن، اللہ تعالیٰ چھُ یَژھان یہِ گژھِ رُکُن. اگر مُسلمانَن کانٛہہ خوف کَران پٲدٕ تِمَن منٛز کانٛہہ تِژھ خبرٕ ؤنِتھ یِم نہٕ شوٗبان کینٛہہ، اللہ تعالیٰ چھُ یَژھان یِم گژھن اَمہِ چیٖز نِش رُکٕنۍ. اللہ تعالیٰ تی کَلام کوٚر تَوَے اللہ تعالیٰ یِتھ پٲٹھۍ ییٚتٮ۪ن لایِن لَمیان تہِ اگر نہٕ رُکَن، گوٚو یِمَن پَزِ کیٛاہ رُکُن. اگر نہٕ یِمو رُکَن کینٛہہ، أسۍ کَرو تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم یِمَن پٮ۪ٹھ کیٛاہ مُسلط، تَمہِ پَتہٕ روزَن نہٕ یِم تۄہہِ سۭتۍ ہَمساے بٔنِتھ فی ہا مدیٖنَس منٛز اِلا کلیٖلا سِوایہِ کَم. اور اللہ تعالیٰ ہَن کیٛاہ ووٚن اَتٮ۪ن پَتہٕ، مَلعوٗنیٖن، لعنت چھِ یِمَن کَرنہٕ آمٕژ. ترٛٮ۪نوَے قٕسمٕکۍ اِنسان چھِ لعنتی، مُنافِق تہِ، یُس زَنٮ۪ن مومِن زَنٮ۪ن یِمَن چھیڑنٕچ کوٗشِش کَرِ تہِ لعنتی، أمِس تہِ لعنت. یُس مومِنَن کھۄژناونٕچ کَتھا کٲنٛسہِ ہِنٛز کَرِ یہِ گوٚژھ کھۄژُن تٔمِس، روب گوٚژھ پیوٚن یِمَن، یہِ تہِ لعنتی یی شخص. ترٛٮ۪نؤنی ووٚن اللہ تعالیٰ ہَن سارنی قٕسمَن مَلعوٗنیٖن، یِم کیٛاہ چھِ، یِمَن لعنت چھِ کَرنہٕ آمٕژ، یِم اللہ تعالیٰ ہَن رحمتہٕ نِش کٔرمٕژ کیٛاہ دوٗر. تَوَے پَزِ اَسہِ سونٛچُن، مُسلمان گژھِ آسُن، وٕچھِو تُہۍ، کانٛہہ تہِ گٔژھۍتَن دُنیاہَس منٛز ناراض گٔژھۍتَن، مگر اللہ تعالیٰ گژھِ نہٕ ناراض گژھُن کینٛہہ، کیٛازِ اللہ تعالیٰ سٕنٛز ناراضگی چھَنہٕ سَہَل کینٛہہ. اللہ تعالیٰ ییٚلہِ ناراض گوٚو بَندَس، پَتہٕ کیٛاہ روزِ تَس؟ اگر ٲخرَت تباہ گوٚو، مۄکلیو اِنسان. یہِ زَن چھُنہٕ وٕنکیٚنَس روٗدمُت یقیٖن لُکَن کینٛہہ، نَتہٕ چھِ ٲخرَتُک پہلوٗ تیوٗت مضبوٗط پہلوٗ کہِ زِندگی منٛز کۭتیٛاہ تکالیٖف تہِ واتَن پَرواے چھُنہٕ کینٛہہ، مگر ٲخروٕے زِندگی گٔژھ نہٕ تباہ گژھٕنۍ کینٛہہ. یی تِمَن لُکَن سَمٕجھ یِمَن اللہ تعالیٰ یقیٖن تہٕ ایٖمان عطا چھُ کَران، تِم چھِ ہٮ۪کان یہِ سَمجِتھ، تِم چھِ ہٮ۪کان یہِ سَمجِتھ پوٗرٕ پٲٹھۍ کہِ کیٛاہ آسہِ اُخروی زِندگی، کَمہِ آیہِ پَزِ أکِس مُسلمانَس اُخروی زِندگی کیٛاہ بَنان. أسۍ کیٛازِ کَرو رۄب ناراض؟ تٔمۍ دِژ اَسہِ زٔمیٖن، تٔمۍ بَنو یہِ آسمان، آفتاب اگر وٕنکیٚنَس تٔمۍ سۭتۍ زِندگی سٲنۍ موجوٗد چھِ، اللہ تعالیٰ ہَن لوگ یہِ سانہِ کیٛاہ خدمَتَس، زٔمیٖن چھِ سٲنۍ خدمت کَران، تَمام نعمژٕ یِم دِژ تِم دِژ اللہ تعالیٰ ہَن. اور پَتہٕ یی دُنیٲوی اِنسان یورٕ دَپہِ یہِ چھُے بہٕ دِوان ژےٚ نعمت، ژٕ کیٛاہ اَنَکھ شِکسا، ژےٚ نَے چھَنہٕ یہِ پَنٕنۍ کینٛہہ. پَتہٕ دَپہِ ہے یِتھ پٲٹھۍ تہٕ تِتھ پٲٹھۍ، اگر أمۍ اللہ تعالیٰ سٕنٛز تِم نعمتہٕ سارے مٔشراے تیٚلہِ، اگر اللہ تعالیٰ ہَن آدم علیہ السلام بَنایو نہٕ کینٛہہ، کانٛہہ اِنسان آسہِ یَتھ دُنیاہَس منٛز؟ تَوَے چھِ اللہ تعالیٰ ہَن تُہۍ مےٚ بَنٲومٕتۍ چھِو، بَے تُہُنٛد خالق چھُس. اور ییٖژٕ نعمتہٕ اَتھ زِندگی منٛز، تَمام نعمتہٕ ہر قٕسمُک یہِ قِصہ أمِس اوس، اللہ تعالیٰ وَنٲنی چھُ سُہ چھُ سُہ ییٚمہِ زٔمیٖن منٛز یہِ قِصہ بَنو، یہِ بَنووُن کِہِنٛدِ خٲطرٕ؟ تَہَنٛدِ خٲطرٕ. تُہۍ پٲٹھۍ سورت البقرہ وٕچھِو تُہۍ، اللہ تعالیٰ چھا وَنان کہِ نہ خلق لکم ما فی الارض جمیعا، یہِ قِصہ زٔمیٖن منٛز سورُے چھُ تہِ بَنووُن تَہَنٛدِ خٲطرٕ. اور اِنسان چھُ تُلان اَتھ لُطُف، اِنسان چھُ کَران اَتٮ۪ن عٲش، مگر اَمیُک مطلب چھا یہِ کہِ یِمو عٲشو سۭتۍ مٔشراوُن أسۍ سُہ ییٚمۍ اَسہِ یِم عٲش عطا چھِ کٔرمٕتۍ؟ دُنیٲوی کانٛہہ احسان کانٛہہ اِنسان کٲنٛسہِ کَران، سُہ چھُ عُمرِ آسان دَپان او ہو أمۍ کوٚرمُت چھُ مےٚ احسان، سُہ چھُ آسان ہر حالَس منٛز أمۍ سُنٛد خیال تھٲیِتھ، مگر اللہ تعالیٰ سٕنٛدۍ احسانات کۭتیٛاہ چھِ، اور سُہ کیٛازِ چھُنہٕ یاد روزان، تَتھ کیٛازِ چھِ غفلت آمٕژ؟ گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ کہِ اللہ تعالیٰ ہَن ووٚن دوٚپُن یِم سٲری قٕسمٕکۍ اِنسانَن ترٛٮ۪نوَے قٕسم پٮ۪ٹھ یِم مَلعوٗنیٖن، یِم چھِ مَلعوٗن لوٗکھ. پَتہٕ وَنان اللہ تعالیٰ اَینما سُقِفوٗ، ییٚتٮ۪ن تہِ یِم رَٹ پاونہٕ یِن، اُخِذوٗ، یِم یِن رَٹنہٕ، وَ قُتِلوٗ تَقتیٖلا، بیٚیہِ یِن یِمَن ٹُکرٕ کَرنہٕ. اَتٮ۪ن ووٚن نہٕ وَ قُتِلوٗ قتلا، اللہ تعالیٰ ووٚن قُتِلوٗ تَقتیٖلا، قُتِلا گوٚو نے صحیح پٲٹھۍ، مگر سُہ چھُ تیٚلہِ ییٚلہِ پوٗرٕ آسہِ تیُتھ کانٛہہ معاملہٕ، مثلاً کانٛہہ اِسلامَن چھا دیُتمُت، اِسلامَن چھِ مُختلِف سَزا دِتمٕتۍ، کُنہِ ساتہٕ چھِ اِسلامَن دیُتمُت سَزا کٲنٛسی اگر تٔمۍ فساد تُل زٔمیٖن منٛز، ژوٗر کوٚرُن، ہُہ کوٚرُن، یہِ کوٚرُن، یہِ کوٚرُن، اگر أمۍ سٕنٛز ژوٗر باقٕے چیٖز اَتھ حدَس تُہۍ کَمٕے آسہِ، سَمجہِ وقتُک مُسلمانَن ہُنٛد زُٹھ تہٕ کٲنٛسہِ، سُہ یی جُلاے وَطن کَرنہٕ تٔمۍ زٔمیٖن پٮ۪ٹھٕے، یعنی ژھٕنِو نہٕ یہِ فسٲدی اِنسان ییٚتہِ پٮ۪ٹھ کیٛاہ دَفٲیی کٔرِتھ. مُختلِف، اگر أمۍ کینٛہہ اوس کوٚرمُت بیٚیہِ کانٛہہ تیُتھ چیٖز تہٕ پیٚیَس مار تہِ، اگر کینٛہہ اوسُن بیٚیہِ کانٛہہ تیُتھ چیٖز کوٚرمُت تیٚلہِ گژھِ قتٕل تہِ، یعنی یَتھ نٔویتُک أمۍ سُنٛد یہِ گۄناہ آسہِ حدَس تانۍ بوٚڑ آسہِ، تٔتھۍ تٔنۍ دی اِسلام تیٚلہِ أمِس کیٛاہ تَمے حِساب کیٛاہ سَزا.
تہِ چھِ ویسے تہِ وٕچھان ییٚلہِ اِسلام کٲنٛسہِ سزا دِوان تَتھ دَپان سٲری ہے اِسلامَن منٛز کوٚر بَڑٕ ظُلُم ییٚلہِ پانہٕ کانٛہہ سزا دِوان بٲقی تَتھ نہٕ وَنان کٕہٕنۍ ظُلُم پَتہٕ ییٚلہِ وَنان تٔمِس ژےٚ کیٛازِ دیُت تٔمِس سزا دَپان أمۍ کوٚر نہ یِتھ پٲٹھۍ اَدٕ اِسلامَن تہِ وَنیو تی دَپان یُس یِتھ پٲٹھۍ کَرِ تٔمِس گوٚو یِتھ پٲٹھۍ ییٚمِس یِتھ پٲٹھۍ کَرِ تٔمِس گوٚو یِتھ پٲٹھۍ ییٚلہِ نہٕ اللہ تعالیٰ اِنصاف کَرَن وول آسہِ تیٚلہِ کُس آسہِ اللہ تعالیٰ ہَن وٕچھِو تُہۍ اللہ تعالیٰ ہَن یِم تہِ حدوٗد دِتۍ اللہ تعالیٰ ہَن یِم تہِ ؤنۍ کہِ سزا کَس کیٛاہ چھُ سُہ چھُ سانہِ بہتری خٲطرٕ حقیٖقت چھا اگر ژوٗرَس اَتھٕ ژَٹو یہِ ژَٹہِ نہٕ عام اِنسان کینٛہہ یہِ چھُ پَتہٕ اَتھ پَنٕنۍ شرٲیِط کِتھ پٲٹھۍ کیٛاہ چھُ یہِ چھُنہٕ یِتھ پٲٹھۍ عام اِنسان اَوَے تٔمِس کٔر ژوٗر تہٕ بَس لاگہِ اَنہِ تَبَر گَرِ یہِ چھُنہٕ تہِ کینٛہہ اَتھ چھِ پَنٕنۍ ضوٲبِط اصوٗل ہر چیٖزَس چھِ پَنٕنۍ اصوٗل آسان گۄڈٕ گژھِ پَتہ آسٕنۍ أمِس اِسلامَس اِسلامَن چھُ پوٗرٕ یہِ تھوٚمُت کیٛاہ یعنی تفصیٖلَن بیان کٔرِتھ ژوٗر کَتھ ژوٗرَس چھِ وَنان کٔمِس ژوٗرَس ژھیٚنہِ اَتھ کَر ژھیٚنِس کِتھ پٲٹھۍ ژھیٚنِس بَرحال وَنُن چھُ مےٚ یہِ چیٖز اگر اِسلام أمِس ژوٗرَس اَتھٕ ژَٹان چھِ یہِ چھِنا باقٕیَن خٲطرٕ عِبرَت اَمہِ سۭتۍ کیٛاہ رُکہِ اَمہِ سۭتۍ رُکہِ ژوٗر اَمہِ سۭتۍ رُکہِ ژوٗر نَتہٕ چھِ زَبردست عِبرَتُک سَزا کیٛازِکہِ اَتھ کوتاہ قۭمتی شَے چھِ اِنسانَس تُہۍ کٔرِو اَنداز اَتھٕ سۭتۍ کوتاہ چھُ ہٮ۪کان اِنسان تیٚلے چھُ ہٮ۪کان مطلب کٔرِتھ کینٛہہ یِہوٚے ییٚلہِ وۄنۍ اللہ تعالیٰ أمِس چھِ ژَٹُن تیٚلہِ کوتاہ آسہِ أمۍ سُنٛد جُرُم تیٚلہِ کوتاہ واتہِ زٔمیٖن منٛز پھسان اللہ تعالیٰ چھُ سونُے خٲر یژھان یعنی اللہ تعالیٰ سونُے خٲر نَتہٕ ہیٚکہِ نہٕ تٔمِس کانٛہہ اِنسان یا کانٛہہ ہیٚکہِ نہٕ تٔمِس کانٛہہ چیٖز بِگٲڑِتھ کینٛہہ مگر سٲنۍسٕے خٲرٕ خٲطرٕ چھِ یہِ أمِس دِیِو سا کیٛاہ اَمہِ قٕسمُک سزا گوٚو ییٚتٮ۪ن وٕچھان چھِ أسۍ اللہ تعالیٰ ووٚن اَمہِ قٕسمٕکۍ اِنسان اے نما سُہ کِفوٗ ییٚتہِ تہِ یِم اَتھِ لَگَن اُخِزوٗ أمِس رَٹنہٕ وَ کُت تِلوٗ تختیٖلا یِم ہَسا یِن قتٕل کَرنہٕ اَمہِ پَتہٕ تہِ وٕچھِو رسول اللہ صلی اللہ علیہ وسلم کَمہِ آیہِ ٲس تِمَن شفقت اَمہِ پَتہٕ تہِ مُنافِق وٕچھان چھُو تُہۍ سِواے اللہ یعنی کَم کٔلیٖل کانٛہہ تیُتھ چیٖز واقع نَتہٕ وٕچھ تُہۍ رسول اللہ صلی اللہ علیہ وسلمو کوٚر معاف اَکثر مُنافِقَن تَتھ کیٛاہ وجہ چھُ کیٛازِ تَتھ فرمووُکھ رسول اللہ سُنٛد فرمووُکھ ہے پَتہٕ وَنَن لوٗکھ نَتہٕ کہِ محمد صلی اللہ علیہ وسلم چھِ پنٛنٮ۪نٕے اِنسانَن قتٕل ژھٕنان گٲڑۍ کٔرِتھ کیٛازِکہِ اِسلامَن چھُ وِژھمُت اِسلام چھُ وٮ۪ژھان أکِس اِنسانَس أمِس دِمو معٲفی تہِ اگر گُنجٲیِش معٲفی ہٕنٛز آسہِ تُہۍ چھُو ہر جایہِ چھُ اِسلام یَژھان معٲفی ہُنٛد معاملہٕ مگر پَتہٕ ییٚتٮ۪ن اَشَد کانٛہہ تیُتھ چیٖز چھُ ییٚتٮ۪ن اللہ تعالیٰ ہَن اَٹَل ووٚنمُت چھُ نہ سا ییٚتٮ۪ن چھِ یِہوٚے فٲصلہٕ تَتٮ۪ن چھُ تی فٲصلہٕ پَتہٕ مگر نَتہٕ چھِ اِسلام سٕنٛز پوٗرٕ یعنی وٕچھان أسۍ ییٚتٮ۪ن وٕچھان چھِ اَمہِ پَتہٕ اللہ تعالیٰ وَنان سُنت اللہ فِلزیٖن خلو مِن قبل یہِ چھِ اللہ تعالیٰ سُنٛد سُنت تِمَن ہِنٛدِس بارَس منٛز یِم یِمَن برونٛٹھ کیٛاہ گُزرے تہِ گوٚو مُراد اَمہِ قٕسمٕکۍ لوٗکھ ییٚلہِ پَتھ کُن تہِ ٲسۍمٕتۍ چھِ یِمَن چھِ اللہ تعالیٰ ہَن ییٚمے آیہِ ووٚنمُت یِمَن سۭتۍ کیٛاہ کٔرِو یہِ چھِ اللہ تعالیٰ سُنٛد سُنت کیٛازِ اللہ تعالیٰ ییٚمہِ ساتہٕ پَتھ کُن اوس کانٛہہ ییٚمۍ زَن فساد تُل زٔمیٖن منٛز ییٚمۍ کِتھ پٲٹھۍ کوٚر کیٛاہ کوٚر تَس تہِ اوس تَمہِ ساتہٕ پَتھ کُن پٔتمٮ۪ن اُمتَن منٛز تہِ سزا یِتھَے پٲٹھۍ چھِ اللہ تعالیٰ سُنٛد سُنت یَتھ اُمتَس منٛز تہِ چھِ یی ییٚمہِ ساتہٕ اَمہِ قٕسمٕکۍ فسادات وۄتھان اَمہِ قٕسمٕکۍ فسٲدی لُکھ آسان باقٕے تَتھ تہِ ووٚن اللہ تعالیٰ ہَن کیٛاہ چھُ یِمَن سزا گوٚو اللہ تعالیٰ وَنان اَتھ چیٖزَس اللہ تعالیٰ وَنان یہِ چھُ سُنت اللہ فِلزیٖن خلو مِن قبل یہِ حظ چھِ اللہ تعالیٰ سُنٛد سُنت یہِ چھُ تَسُنٛد طٔریٖقہٕ تِمَن ہِنٛدِس بارَس منٛز یِم گُزرے کیٛاہ اَمہِ برونٛٹھ یعنی پٔتمٮ۪ن تہِ اوس یِتھَے پٲٹھۍ وَلَن تَجِدَ لِسُنَّتِ اللّٰهِ تَبْدِيلًا اللہ تعالیٰ فرماوان بیٚیہِ ہرگِز پٲیِو نہٕ تُہۍ یا رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ سٕنٛدِس سُنتَس کانٛہہ تہِ تبدیٖلی یعنی تَسُنٛد سُنت اوس پَتھ کُن تہِ یِتھَے پٲٹھۍ تَسُنٛد سُنت روٗد برونٛہہ کُن تہِ یِتھَے پٲٹھۍ ییٚتٮ۪ن اللہ تعالیٰ یی وَنان وَلَن تَجِدَ لِسُنَّتِ اللّٰهِ تَبْدِيلًا اَمہِ پَتہٕ وٕچھان چھِ أسۍ یِمَن آیاتَن اَندَر کینٛہہ فوٲیِد گۄڈنیُک فٲیدٕ وٕچھان چھِ أسۍ یہِ کہِ کوتاہ چھِ اللہ تعالیٰ مومِن زَنٮ۪ن ہُنٛد خیال تھٲیِتھ کہِ تُہۍ وٕچھِو کہِ اللہ تعالیٰ ہَن ووٚن یِمَن دیُتُن پَردُک حُکُم اور یِتُے یوت نہٕ کینٛہہ ملعوٗن دِتِن تِم قرار یِم زَن یِمَن مومِن زَنٮ۪ن سۭتۍ کُنہِ اَندٕ کیٛاہ چھیڑن
اللہ تعالیٰ ووٚن یِمن چھُ ملوٗم بٔلکہِ أہٕنٛدِس دِلَس اندر چھِ بیمٲرۍ. تَوَے چھِ اَکھ مُسلمان أمِس گژھِ آسُن رُت جذبہٕ مومِن زَنٮ۪ن ہُنٛد, أمِس گژھِ نہٕ غلط جذبہٕ آسُن کینٛہہ. یہِ گژھِ اُہُنٛد رُت وٮ۪ژھن وول آسُن, یہِ گژھِ نہٕ اُہُنٛد بُرٕ وٮ۪ژھن وول آسُن کینٛہہ. کیٛازِ اگر تُہۍ وٕنکٮ۪ن کِس دورَس منٛز وٕچھو, اگر کانٛہہ لٔڑکہٕ یا کانٛہہ کوٗر یا کانٛہہ تہِ شخص یَتھ اِسلامَس پٮ۪ٹھ پَکَن وول چھُ, یہِ چھُ واریاہ قۭمتی اِنسان. کیٛازِ وٕنکٮ۪نَس چھِنہٕ پَکنہٕ خٲطرٕ تَیار. پَتہٕ اگر یہِ زٔنۍ, پَتہٕ اگر یہِ سٲنۍ موج بَنہِ, پَتہٕ اگر یہِ سون کانٛہہ بَچہِ, سون کانٛہہ بوے دیٖنَس پٮ۪ٹھ پَکہِ, او یہِ چھُ وٕنکٮ۪نَس یعنی أمِس چھُ اللہ تعالیٰ سُنٛد سٮ۪ٹھاہ احسان. یِتھٮ۪ن اِنسانَن گژھِ کَرٕنۍ کیٛاہ قدر, چاہے یہِ دُنیاہَس منٛز معموٗلی قٕسمُک تہِ آسہِ, چاہے یہِ سٲنۍ موج بیٚنہِ اَن پَڑھٕے تہِ دُنیٲوی طور آسہِ, چاہے یہِ دیٖندار لٔڑکہٕ دُنیٲوی اعتبار کَمٕے رُتبَس پٮ۪ٹھ تہِ آسہِ, مگر أمۍ سُنٛد قدر قۭمَتھ چھِ واریاہ زیادٕ. مگر وٕنکٮ۪نَس چھُ بَدَل چیٖز. وٕنکٮ۪نَس چھُ اگر کانٛہہ اِنسان آسہِ دیٖندار تہِ, اللہ تعالیٰ کٔرِنۍ رحم تہٕ اَسہِ بَچٲیِن یِمو بُرٕ خصلتو نِش, اگر کانٛہہ دیٖندار تہِ آسہِ اور یی کانٛہہ غلط اِنسان تہِ, سُہ آسہِ مگر جان پَہَن ڈاکٹر, سُہ آسہِ بوٚڑ بار کانٛہہ تھوٚد کانٛہہ عہدٕدار, أمِس چھِ یہِ بَڑٕ رٮ۪سپٮ۪کٹ کَران. سُہ مُسلمان ٲسۍتَن یا مَتہٕ ٲسۍتَن, کیٛاہ ٲسۍتَن, تٔمِس کیٚنٛہہ تہِ ٲسۍتَن, اَتھ بَجاے یورٕ جان دیٖندار آو مگر یہِ بِچور چھُ کَمٕے پَہَن پٔرۍمُت, أمِس کُن نہٕ تَوَجہ. اَمہِ قٕسمُک عزت کَرُن لوٗکَن یہِ چھُ حرام. اللہ تعالیٰ سٕنٛدٮ۪ن بَگوڑَن کَرُن عزت یہِ کِتھ پٲٹھۍ بَنہِ؟ مگر یَپٲرۍ یُس ژےٚ مومِن بوے اوسُے, مُسلمان بوے اوسُے, أمِس کٔرٕتھ ژےٚ پی ایچ ڈی, یہِ کِتھ پٲٹھۍ بَنہِ؟ یہِ پی ایچ ڈی پَرُن تہٕ وَرُن یہِ گوٚو تیٚلہِ سٲرسٕے اَتھ شوٗب, اَتھ ڈاکٹری اِنجینٔرِنٛگ سٲرسٕے تیٚلہِ شوٗب, پرٛوفیسَر آسہِ کانٛہہ کُس آسہِ کانٛہہ تیٚلہِ تَس شوٗب ییٚلہِ تَس گۄڈنٮ۪تھ آسہِ اللہ تعالیٰ سٕنٛز فرما بردٲری, تیٚلہِ چھُ شوٗب اَتھ. نَتہٕ اگر اَتھ کانٛہہ کُنہِ جایہِ چھے نہٕ یہِ, اگر نہٕ یہِ چیٖزٕے أمِس اَندَر چھُ, فرما بردٲری چھُنہٕ, یہِ چھُ اللہ تعالیٰ سُنٛد نفرمان بَنٛد, پَتہٕ ٲسۍ تَن اَمہِ کھۄتہٕ تہِ دُنیاہَس منٛز کِتھ پٲٹھۍ تہِ ٹھیک ٹھاک کیٛاہ تام روزان, مگر اَتھ چھَنہٕ کانٛہہ وُکھتھا, اَتھ چھَنہٕ وُکھتٕے کانٛہہ. کیٛازِکہِ اللہ تعالیٰ ہَن چھُنہٕ کُنہِ جایہِ ووٚنمُت کہِ دُنیٲوی اعتبار آسہِ کانٛہہ تھوٚد اِنسان, مرتب اعتبار اللہ تعالیٰ چھُنہٕ کُنہِ جایہِ ووٚنمُت یہِ چھُ مےٚ نِش با عزت اِنسان. اللہ تعالیٰ ہَن چھِ أمِس اِنسانَس با عزت ماننہٕ خٲطرٕ کینٛہہ اصوٗل تھٲیمٕتۍ. تَتھ با عزت آسنَس منٛز چھِ یِہوٚے چیٖز, ییٚلہِ اللہ تعالیٰ سٕنٛز فرما بردار آسہِ, یِہوٚے چھِ اللہ تعالیٰ سٕنٛز کیٛاہ باعزت. گوٚو وٕچھان چھِ أسۍ یِم چیٖز ییٚلہِ أسۍ نظر دِوان چھِ کہِ اللہ تعالیٰ سٕنٛز کیٛاہ معیار چھِ, کہِ کَر چھُ سُہ بَندَس محبوٗب تھاوان, کَر چھُ سُہ بَندَس یعنی مانان کہِ اہن سا یہِ بَندٕ ہسا چھُ صحیح بَندٕ, صحیح اِنسان, رُتبہٕ وول. کیٛازِ اللہ تعالیٰ ہَن دیُت قرآنَس اَندَر اصوٗل, اِن اکرمکم عند اللہ اتقاکم, اللہ تعالیٰ ہَن ووٚن تۄہہِ منٛز ہسا چھِ اِن اکرمکم, بے شک ہسا چھُ تۄہہِ منٛز اللہ تعالیٰ ہَس نِش ساروی کھۄتہٕ زیادٕ اِکرام وٲلۍ, اتقاکم یِم تۄہہِ منٛز ساروی کھۄتہٕ زیادٕ پرہیزگار چھِ. پرہیزگٲری چھِ اصوٗل تَران فِکرِ کہِ پرہیزگٲری چھِ سُہ أمِس مومِن بَندَس ییٚمہِ سۭتۍ زَن اللہ تعالیٰ أمِس سٮ۪ٹھاہ اِکرام تہٕ عزت چھُ کَران. نَتہٕ چھُنہٕ اللہ تعالیٰ چھُ یوٗت تھوٚد تہٕ بوٚڑ خالہِ کُنُے, تَس کیٛاہ چھِ بَندٕ کانٛہہ آسہِ کیٛاہ آسہِ, مگر بَندَس اِکرام کَرُن یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ أمِس کیٛاہ اِنعام, یہِ چھِ اللہ تعالیٰ پَنُن ہے تھزر تہٕ بَجر تَس کہِ سُہ چھُ أمِس یعنی وٕچھان کہِ سُہ چھُ أمِس کیٛاہ کَران, سُہ چھُ أمِس اِکرام کَران أمِس مومِن بَندَس. گوٚو وَنُن چھُ یہِ چیٖز کہِ یُس زَن وٕنکٮ۪نَس چھُ کانٛہہ چھُ, چاہے سُہ کانٛہہ موج بیٚنہِ سٲنۍ چھِ یُس باپردٕ روزان چھِ, یُس اَصٕل پٲٹھۍ دیٖنَس پٮ۪ٹھ پَکان چھِ, أمۍ سٕنٛدِس دیٖنَس گژھِ نہٕ مَزاق تُلُن کینٛہہ. أمۍ سٕنٛدِس دیٖنَس مَزاق تُلُن چھُ واریاہ درٛوگ پیٚیہِ أمِس یہِ, تِکیٛازِ تَتھ چھُ وجوٗہات. مومِنَس مَزاق کَرُن چھُنہٕ یعنی کانٛہہ وٕچھنہٕ یِوان کہِ أمِس مَزاق کَرُن کیٛاہ چھُ آسان, مومِنَس مَزاق کَرُن چھُنہٕ آسان کینٛہہ. کیٛازِ مومِنَس یُس ژٕ مَزاق اَمہِ سَب بہٕ کَرَکھ, تِکیٛازِ یہِ چھِ ایٖمانَس پٮ۪ٹھ پَکان, یہِ ما چھُ آسان, ژٕ کیٛازِ کَرَکھ أمِس مَزاق. اور بیٚیہِ وَنو بہٕ یہِ تہِ, اِنسان چھُ وٕچھان مُسلمان أہٕنٛدٮ۪ن گَرَن منٛز چھُ وٕنکٮ۪نَس مَزاق گژھان. اگر دیٖنداری لٔڑکی آسہِ, یہِ دَپہِ مےٚ چھُنہٕ لٔڑکہٕ سٕنٛدِس مامَس سۭتۍ کَتھ کَرٕنۍ کینٛہہ, مےٚ روزِ بہٕ کَرٕ مگر مےٚ چھُ باپردٕ روزُن, مےٚ چھِ اَتھ پَنٕنۍ شریعتٕکۍ اصوٗل, أمِس دَپان ژٕ آیَکھ نوٕے کُس تانۍ ٹٲس نہٕ کَران أمۍ سٕنٛدِس دیٖنَس. اور یہِ کَتھ چیٖزَس چھُ ژٕ ٹٲس نہٕ کَران, یہِ چھَکھ نہٕ أمِس زَنہِ ژٕ ٹٲس نہٕ کَران کینٛہہ, یہِ چھَکھ نہٕ أمِس بیٚنہِ ژٕ ٹٲس نہٕ کَران کینٛہہ, یہِ چھَکھ ژٕ ٹٲس نہٕ تَتھ دیٖنَس کَران یُس اللہ تعالیٰ ہَن نٲزِل کوٚر رسول اللہ صلی اللہ علیہ وسلم. وَنُن چھُ یہِ چیٖز, یہِ کیٛاہ دٔلیٖل چھِ؟ گوٚو اگر یہِ پاپردٕ روزان چھِ, اگر یہِ رٕژ زٔنۍ چھِ, یہِ مٲنِو وٕنکٮ۪ن کِس دورَس منٛز یہِ چھِ کیٛاہ, یہِ چھِ اَکھ اِنعام, یہِ چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ احسان.
أمس گژھِ قدر کرٕنۍ تِژھ اِنسانَس. یِتھٕے پٲٹھۍ اگر چھُنا مطلب اگر وٕنکیٚن کِس دورَس منٛز کانٛہہ موج بیٚنہِ دَپہِ نہ مےٚ چھِ دیٖنَس پٮ۪ٹھ پَکُن, یہِ چھا کَم کینٛہہ؟ یہِ چھِ واریاہ بٔڑ کَتھ اَکھ, کیٛازِ وٕنکیٚن کِس دورَس منٛز پَکنہٕ خٲطرٕ نہٕ کانٛہہ تَیارٕے, دُنیٲوی اَغراض بٲقی چیٖز. مگر یِمَن چیٖزَن وَنو بہٕ, اگر یِم دیٖندار لٔڑکی چھِ, اگر یِمَن اَندَر دیٖنُک فہم آو, اگر یِمَن دیٖنُک علم آو, اگر یِمَن صحیح عمل آے, اَمِچ ذِمہٕ دٲری چھِ پَتہٕ مَردَن پٮ۪ٹھ سَپدان. یِم دیٖندار مَرد آسَن تِمَن پَزَن پَنٕنۍ رِشتہٕ اِتھنٕے ہِوٮ۪ن زَنٮ۪ن سۭتۍ کَرُن. اگر تِم یِمَن زَنٮ۪ن ترٛٲیِتھ باقٕیَن غٲر دیٖندارَن سۭتۍ رِشتہٕ کَرَن, سُہ آسہِ بوٚڑ بار ظُلُم. اگر تِم اَمہِ ساتہٕ تہِ سَنَن کہِ أمۍ دیٖندار زَنہِ چھُنہٕ, أمِس سۭتۍ کَرٕ ہا بہٕ نِکاح, أمِس چھِ خصوٗصیت, یہِ چھِ مومِن, مگر أمۍ چھُنہٕ ایم ایس سی کوٚرمُت کینٛہہ, أمۍ چھُنہٕ بی ایس سی کوٚرمُت کینٛہہ, أمۍ چھُنہٕ میٹرِک پوٚرمُت کینٛہہ, اگر اَمہِ ساتہٕ ژےٚ یہِ ووٚنُت, عین خطرٕ چھُ یہِ کہِ اللہ تعالیٰ بِگاڑِ چٲنۍ ٲخروی زندگی. کیٛازِ ژےٚ ترٛووُت دیٖن تَمہِ ساتہٕ, ژٕ چھُکھ نہٕ أکِس دیٖن سٕنٛدِس ییٚلہِ نہٕ بیٚکِس دیٖنَس ژےٚ قدر کٔرٕتھ کینٛہہ, تَمیُک مطلب گوٚو ژٕ چھُکھ نہٕ صحیح دیٖندار اِنسان کینٛہہ. یہِ چھَنہٕ کانٛہہ قۄربٲنی کینٛہہ. اگر أسۍ سَنو بٔڑۍ بٔڑۍ اِنجیٖنَر درٛاے, بٔڑۍ بٔڑۍ ڈاکٹر درٛاے, بٔڑۍ بٔڑۍ پرٛوفیسَر درٛاے, بٔڑۍ بٔڑۍ عہدار درٛاے, مگر سانٮ۪ن سارنٕے ہِنٛدٮ۪ن ماجہِ آسہِ اَن پَڑھ آسا کِنہٕ نہ؟ اَن پَڑھ آسُن چھُنہٕ پام کینٛہہ, مُٹہٕ آسُن چھُ مُشکِل. اَن پَڑھ آسُن گوٚو الگ, مُٹہٕ آسُن گوٚو الگ. کانٛہہ چھُ وٕچھان تُہۍ پی ایچ ڈی کٔرِتھ تہِ شِرک کَران, سُہ چھُ مُڈٕ. سُہ چھُ تَس وَنو نہٕ یہِ چھُ یعنی پٔرۍوُن, پٔرۍوُن چھُ سُہ دُنیا وید وَن سُہ مُڈٕ آسنٕے. اَسہِ تھٲو اللہ تعالیٰ ہن زِندٕ مِثال کہِ اللہ تعالیٰ ہن تھوٚو گۄڈنِکُے رسول اللہ صلی اللہ علیہ وسلم تٔمِس سٕنٛدۍ دُنیٲوی تعلیٖمٕے کُن. رسول صلی اللہ علیہ وسلم ٲسۍ نہٕ ہٮ۪کان عربی پٔرِتھ کینٛہہ, مگر تَتھ ووٚن اللہ تعالیٰ ہن وجہ, تَمیُک مطلب گوٚو نہٕ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نہٕ دانا کینٛہہ, رسول اللہ صلی اللہ علیہ وسلم ٲسۍ ساروی کھۄتہٕ زیادٕ دانا. تِم ٲسۍ ساروی کھۄتہٕ زیادٕ کیٛاہ ہوشدار, تِم ٲسۍ ساروی کھۄتہٕ زیادٕ نباز, مگر اللہ تعالیٰ ہن ویٚژھ کہِ یہِ تھاوَن بہٕ دُنیٲوی طور اَن پَڑھ تاکہِ لُکھ کَرَن نہٕ شک کینٛہہ. اَسہِ اللہ تعالیٰ ہن گۄڈنٮ۪تھ ٲس مِثال دِژمٕژ, ییٚلہِ رسول صلی اللہ علیہ وسلم دُنیٲوی اعتبار اَن پَڑھ اوس, اللہ تعالیٰ ہن بَنوو پیغمبر, یتیٖم اوس, اللہ تعالیٰ ہن بَنوو پیغمبر, ساروی کھۄتہٕ تھوٚد اِنسان بَنووُن. تُہۍ ؤنۍتو اکھ کَتھ, تیٚلہِ أمِس ماجہِ بیٚنہِ کیٛاہ خطا چھُ کہِ أمۍ چھُنہٕ پوٚرمُت کینٛہہ؟ مطلب یہِ چھا خطا کہِ اَسہِ کیٛاہ فرمایو رسول اللہ سُنٛد, ژٕ کیٛاہ وٕچھکھ؟ پَتہٕ چھِ یہِ دیٖندار وَنان دَپان ہے ژےٚ حظ وَنے اَتھ وقتہٕ پوٚزُے, ژےٚ وَنے اَتھ تَمہِ ساتہٕ دیٖنَس دِ ترجیح, یہِ نہٕ دُنیاہَس وَنَکھ سَنَکھ ژٕ ہُپٲرۍ تہِ یَپٲرۍ, أتھۍ دِ ترجیح. مگر وۄنۍ حظ توٚر مےٚ فِکرِ, یُس یہِ ایم ایس سی کٔرِتھ مےٚ أنۍ, أمۍ حظ دِتۍ تِم پٲزار یِم نہٕ کٲنٛسہِ اِنسانَس مَردَس ؤتھۍ مٕتۍ چھِ دُنیاہَس منٛز. مگر سُہ گژھِ دُنیاہَس منٛزٕے ژےٚ سَزا, کیٛازِ ژےٚ چھی تَتھ اَکھ وایلیشَن کٔرمٕژ تَتھ قانوٗنَس یُس اللہ تعالیٰ ہَن ووٚنمُت اوس. اگر یہِ دیٖنَس کُن لٔج, أمِس آو ذہنَس منٛز کینٛہہ, یہِ بَنے دیٖندار, أمِس باسیٚو نہ مےٚ پَزِ تُہٕنٛدۍ پَرٕنۍ, مےٚ پَزِ تُہٕنٛدۍ کَرُن, یہِ چھِ أمۍ سٕنٛز قۄربٲنی. اَتھ قۄربٲنی چھِ مَردَس کَرٕنۍ قدر کِنہٕ بیٚیہِ کانٛہہ کَرِ؟ اَتھ چھِ مَردَس کَرٕنۍ. اگر ژٕ مامَکھ نہٕ أمِس کینٛہہ, بٔلکہِ بہٕ چھُسو وَنان یِم زَن دیٖندار چھِ, یِمَن جان تہِ اللہ تعالیٰ ہَن دُنیا دیُتمُت چھِ, مال دیُتمُت چھُنَکھ چھِ, مگر ہورٕ چھِ دیٖندار, تِم پَزَن تِمَن زَنٮ۪ن دیٖندارَن سۭتۍ نِکاح کَرُن یِم دُنیٲوی اعتبار حیثیت اعتبار کَم آسَن, مگر ہورٕ آسہِ کیٛاہ دیٖن. کیٛاہ یہِ چھُ عملی اَکھ نموٗن پیش کَرُن کہِ أسۍ چھِ مانان یہِ کہِ أمِس منٛز یُس ایٖمان چھُ اَتھ چھِ قۭمَتھ, یُس دُنیا چھُ تَتھ ٲسۍتَن یا متہٕ ٲسۍتَن. اور وٕچھنہٕ چھِ یِوان ییٚلہِ گَرَس منٛز تَناو گژھان چھِ أمِس زَنہِ سۭتۍ, پَتہٕ چھِنہٕ وٕچھ أمۍ سٕنٛز تعلیٖم کُنے لَگان, پَتہٕ چھا مانان کانٛہہ تعلیٖم واجٮ۪ن سۭتۍ, پَتہٕ چھَنہٕ اَتہِ مطلبٕے. اگر یہِ مُسلمان آسہِ, اگر یہِ دیٖندار آسہِ, یِہوٚے کٔرِو ساروی کھۄتہٕ زیادٕ بَرداشت. یہِ دیٖندار زٔنی ؤنی دٔپی ہے مول موج کیٛازِ ترٛاوہَن, أمۍ سٕنٛز کَرٕ خدمت, بہٕ تہِ کَرَے, وَلہٕ ژٕ تہِ کَر. یہِ ؤنی دیٖندار, دُنیا دار ؤنی نہٕ کینٛہہ. دُنیا دار زٔنۍ لَگہِ ڈام خانٛدرٕ پَتہٕ رِتی بِہی مالنہِ, ہے یہِ ؤنی نہٕ, سوزان أمِس یورٕ تہِ نَفر ہورٕ تہِ نَفر, ہے یہِ نا یہِ ؤنی, یہِ کیٛازِ نہٕ یِوان؟ پَتہٕ چھِ وَنان مولوی صٲب چارا ژےٚ چھی نہ پَتہ وٕنۍ, یا چھی وَنان اَصلی مےٚ ترٛاو الگ أتی مٔنۍ. اور کَتھ چھِ آسان پَتہٕ تی, تٔمۍ سٕنٛدۍ کِنۍ مٔرۍتَن أمۍ سُنٛد مول موج, تٔمۍ سٕنٛدۍ کِنۍ گژھِتَن گَرَس فان, سُہ یہِ تٔمِس پَرُن آسہِ کینٛہہ گَرٕ دَپَس سُہ چھُ تی گژھان پوٗرٕ کانٛہہ. گوٚو وَنُن چھُ غرض یہِ چیٖز کہِ یُس یہِ باپَردٕ زٔنۍ چھِ, أمِس قدٕر کَرٕنۍ چھِ مَردَن ہٕنٛز کٲم. بٔچی چھے گَرَس منٛز, أمِس کَر ژٕ قدٕر, اگر یہِ دیٖنَس پٮ۪ٹھ پَکان چھِ أمِس کَر ژٕ قدٕر. یہِ چھُ واریاہ کینٛہہ. مگر اَسہِ کیٛاہ گوٚمُت چھِ, اگر چون بَچہِ چھِ, وٕچھ بہٕ وَنے اَکھ کَتھ, دیٖندار سٕنٛز زِندگی چھِ مُختلِف آسان. دیٖندار سُنٛد بَچہِ گوٚو ہُنا بوٚڑ بوٚڑ, یہِ چھِ أمِس پانَس سۭتۍ صُبحٲے نٮ۪مازِ تُلان چھا, یہِ چھِنہٕ پَتہٕ أمِس کوسان کینٛہہ. وٕچھو اگر دیٖنَس پٮ۪ٹھ اِنسان پَکہِ, یہِ چھِ قُدرتی کَتھ, یُس مُسلمان صُبحٲے سُلہِ وَتھِ آز پٮ۪ٹھ چھِ راتہٕ لۄکچہِ, چھا, یُس صُبحٲے ووٚتھ کالہٕ شوٚنٛگ صُبحَنَس ووٚتھ, یہِ چھُ مُمکِن یہِ بَچہِ یُس آسہِ
یہِ ہیٚکہِ نہٕ دُنیٲوی طور زیادٕ پٔرفارم کٔرِتھ کینٛہہ. أمِس بِچارَس چھُ پیٚوان ہورٕ تہِ پَننہِ وقتہٕ وۄتھُن, سُلے چھُس پیٚوان وۄتھُن, نٮ۪ماز چھَس پیٚوان پَرٕنۍ, قرآن چھُس پَرُن, ہُچی چھُس کَرُن. یہِ چھُ مُمکِن یہِ ہیٚکہِ نہٕ کُنہِ ساتہٕ کَمپِٹِشنَس منٛز زیادٕ برونٛٹھ گٔژھِتھ کینٛہہ, مگر أمۍ چھُ سُہ کَمپِٹِشَن زیوٗنمُت یُس رۄب یَژھان چھُ. أمِس کَتھ رِیایت, أمِس دیٖندار بَچَس منٛز کوس تہٕ کینٛہہ, أمِس دِژٕ تَمہِ آیہِ پَننہِ جایہِ تعلیٖم, أمِس گژھِ باسُن کہِ یُس بہٕ صُبحٲے نٮ۪مازِ وۄتھان چھُس یہِ چھِ اَہم کٲم, یُس بہٕ سکوٗل گژھان چھُس یہِ چھِ تَمہِ پَتہٕ, گۄڈٕ چھُ ہُہ. یہِ گژھِ أمِس دٮ۪ماغَس تَرُن فِکرِ. أمِس آسہِ ییٚتہِ وٕچھِو تُہۍ, ییٚتہِ چھِ بَدلٕے چیٖزا, کانٛہہ دیٖنی تعلیٖم پَران یا کانٛہہ دیٖنی نٮ۪مازِ آسان, پَتہٕ گژھان مٔنٛزی رٮ۪تَس دۄن رٮ۪تَن غٲب, یِنہٕ یِوٲنی مسجِد, پَتہٕ یِوان دۄیہِ رٮ۪تھۍ, أمِس دَپان بیٛاکھ صٲب, مولوی صٲب, ہُہ صٲب, دَپان چھِ ژٕ وَن تَس یہِ کیٛاہ دٔلیٖل, ژٕ کَتہِ اوسُکھ, مےٚ اوس نہٕ حظ اٮ۪کزام, نٮ۪مازِ اوسا اٮ۪کزامَس سۭتۍ کینٛہہ تعلُق, کُس اٮ۪کزام, یا ژٕ بَنَکھ ڈاکٹر چور بَنَکھ, ژےٚ کیٛاہ مےٚ ووٚنمَس چھِنہ ڈاکٹری تہٕ ڈاکٹر کیٛاہ تھانۍ, ڈاکٹری اَگر تیٚلہِ ییٚلہِ شوٗب آسی گۄڈٕ مُسلمان آسان, ییٚلہِ اِسلام ٲسی, نَتہٕ کَتہِ لَگہِ, زٕ پونٛسہٕ لَگہِ نہٕ یہِ ڈاکٹری تِژھ. وٕچھمٕتۍ اَسہِ بٔڑۍ بٔڑۍ ڈاکٹر, پیشَنٹ یِوان گۄڈنٮ۪تھ کَڑان تھپیر پیشَنٹَس, یہِ وا ڈاکٹر, أمۍ چھا ڈاکٹری پٔرمٕژ, تَمہِ کھۄتہٕ چھُ سُہ رُت دیٖندار. اگر ڈاکٹر تہِ آسہِ نہٕ کینٛہہ, رٕتۍ پٲٹھۍ کَرِ أمِس کَتھ, دَپٮ۪س ہے پَرواے چھُنہٕ کینٛہہ, اللہ تعالیٰ ہَس منٛگ کٔرِی سُہ مَدَد, نیر, ژےٚ کیٛازِ چھُے تۄہہِ ہیوٚتمُت ٹٮ۪نشَن زیادٕ بٮ۪مارِ ہُنٛد. وَنُن چھُ کہِ مےٚ چھِ وٕچھمٕتۍ, أسۍ چھِ پوٚرمُت تِمَن تِمَن بَڑٮ۪ن بَڑٮ۪ن پرٛوفیسَرَن نِش, یعنی یِمَن ہٕنٛز ڈِگرِیَن ہُنٛد کیٛاہ اَمبار اوس لٔگِتھ آسان, مگر اَسہِ چھُ وٕچھمُت کَلاسَس منٛز کِتھ پٲٹھۍ آیہِ زٕ پی ایچ ڈی وٲلۍ کِتھ پٲٹھۍ لٲگۍ تِمو اَکھ أکِس مُکھٲلۍ لَڑٲے. کُس مانہِ ہے تَمہِ ساتہٕ تِمَن دُنیاہَس منٛز یِمو دۄیو آسہِ پی ایچ ڈی کوٚرمُت, مانہِ ہے کانٛہہ, تِمہٕ لیکھٕ یِم نہٕ کٲنٛسے بوزمٕژ آسان, کُس مانہِ ہے یِم چھِ پی ایچ ڈی کٔرِتھ. تِم ٲسۍ کورٕ تہٕ خٲلی تَمہِ چیٖز نِش یُس اللہ تعالیٰ ہَن نٲزِل اوس کوٚرمُت. تَتھ بَجے نِکھ دیٖندار زٕ, بَڑٕ تہذیٖب, بَڑٕ حِساب, ییٚمِس دیٖن آسہِ پَنٕنِس کَران رٕتۍ پٲٹھۍ کَتھ, غٲرَس تہِ کَران رٕتۍ پٲٹھۍ کَتھ, ہر أکِس اِنسانَس رٕتۍ پٲٹھۍ پیش یِوان. گوٚو وَنُن چھُ یہِ چیٖز کہِ ییٚتٮ۪ن یہِ پیٚیہِ اَتھ پٮ۪ٹھ کَتھ کہِ یُس یہِ پَردُک معاملہٕ چھِ, یِمَن دیٖنی اموٗرَن منٛز یُس اِنسان برونٛٹھ پَکہِ, یہِ گژھِ نہٕ کانٛہہ معموٗلی اِنسان زانُن کینٛہہ, بیٚیہِ تہِ وٕنکٮ۪ن کِس دورَس منٛز. یہِ کیٛازِ چھُسو بہٕ تۄہہِ وَنان, کیٛازِ پرٛٮ۪کٹِکٔلی چھِ اِنسان وٕچھان. مےٚ چھِ وٕچھمٕتۍ دیٖندار ٲسۍ کَران نِکاح, آ وٕنکٮ۪نَس کَران دیٖندار نِکاح, مگر گۄڈٕ دَپان یہِ گژھِ نہٕ حظ ایم ایس سی آسُن, یہِ گژھِ نہٕ حظ پی ایچ ڈی آسُن. مےٚ وَن تہٕ اَکھ کَتھ, ییٚمۍ نہٕ وۄنۍ دیٖندار پی ایچ ڈی کوٚرمُت چھُ کینٛہہ, سُہ کوٚت گژھِ؟ پَتہٕ کیٛاہ گژھان چھِ ییٚلہِ ژےٚ ترٛووُتھ, پَتہٕ کیٛاہ گژھان چھِ؟ پَتہٕ چھِ أمِس کورِ وَنان بِچارِ, أمِس وَنان مول موج, دَپان چھِس بَس وٕچھ چٲنۍ یِم دیٖندار بٲے, یِمو کٔرۍ نِکاح ہُمَن تہٕ یِمَن سۭتۍ, تِم ٲسۍ بٔڑۍ پَرَن وٲلۍ تہٕ بٔڑۍ پَرنہِ واجنہِ, ژےٚ کُس أچی, وۄنۍ یُس أچی تٔسی پُشراووُتھ, وۄنۍ کیٛاہ کَرو, ییٖتِس کالَس پرٛارے, اور یہِ سَزا کُس چھِ أمِس دِوان, چھِ أمِس چون کَرُن دِوان. اگر ژےٚ عملی طور ہایے یاد, بہٕ چھُس اِنجیٖنَر, اگر مےٚ ہایے یاد, بہٕ ہٮ۪کہٕ تَسے کٔرِتھ یُس نہٕ کۄنے جایہِ آسہِ, مطلب معموٗلی آسہِ دُنیاوی ییٚتہِ بَرُن, تٔمۍ سۭتۍ بَڑے ہٮ۪مت تہِ نا ہے, اور بیٚیہِ چھِ اِنسینٹِو اَکھ, بیٛاکھ اِنسان چھُ کُنہِ ساتہٕ سونٛچان, نہ دَپان یِمَن دیٖندارَن نِش قدٕر آسان, دیٖندار کورٮ۪ن ہٕنٛز, وٕچھ أمۍ کیٛاہ دوٚپ, أمۍ دوٚپ ہے, دوٚپُن اَدٕ چھِ یہِ اَن پَڑھ تہٕ اَدٕ چھِ یہِ, مےٚ کوٚر أمِس سۭتۍ, پَتہٕ کیٛاہ, وٕچھ آز دیٖندارَس بیٛاکھ کیوٚم ژامُت, دَپان زٔنۍ گژھِ آسٕنۍ واریاہ پٔرمٕژ, کیٛازِ پَگاہ اگر بَچہِ زاو, یہِ گژھِ اَمیُک ہٮ۪کَن أمِس کیمِسٹرٛی فِزِکٕس سٲرٕے پَرنٲیِتھ. مےٚ وَن تہٕ کَتھ, أسۍ ٲسۍ پنٛنِس وقتَس منٛز گَرِ, اَڑٮ۪ن ٲسۍ پٔرۍوٕنۍ, اَڑٮ۪ن نہٕ کِہیٖنۍ, یقیٖن مٲنِو ماجہِ ٲس نہٕ پَتھٕے آسان ٲخٕر اِمتِحان کیٛاہ گوٚو, ماجہِ ٲس نہٕ پَتھٕے آسان ٲخٕر یہِ بَچہِ کَران اَتہِ یہِ کَتھ کَلاسَس پَران, مگر بَچَس اوس اللہ تعالیٰ ہَن تیُتھ ہُنَر دیُتمُت, تٔمِس اوس مغز برابر, سُہ اوس تعلیٖم تیٖژ زیادٕ پَران, ژٕ چھُکھ دَپان بَچہِ گۄڈٕ گوٚژھ آسان آسُن تیُتھ, سُہ زَن اوس پَکان مُٹہٕ ماز, أمِس کُس, أمِس زَن لاگوکھ سٲری پی ایچ ڈی وٲلۍ پَرناوٕنۍ, یہِ کَرِ نہٕ کِہیٖنۍ. یہِ پیوٚم اَتھ پٮ۪ٹھ وَنُن دیٖندارَن تہِ ژاے دٮ۪ماغَس خرٲبی, دُنیٲوی کِنۍ مےٚ اَتھ وَنان, یہِ چھُنہٕ کانٛہہ طٔریٖقَے کینٛہہ. کیٛاہ لون سَمجاو ژٕ, یہِ کِتھ پٲٹھۍ بَنہِ معاشرٕ بیلَنسٕڈ, وٕنکٮ۪نَس چھِ یِم دیٖنَس پٮ۪ٹھ پَکَن وٲلۍ چھا, یِم مٲنِو تُہۍ توٚملَس منٛز کَنہٕ چھا, توٚملَس منٛز کَنہٕ تہِ کیٛاہ مطلب, توٚملَس منٛز چھِ کَنہٕ آسان واریاہ کَم, یہِ چھِ کیٛاہ واریاہ ٲٹِس منٛز نوٗنَس برابر, واریاہ کَم چھِ وٕنکٮ۪نَس دیٖندار. اگر یِم دیٖندار پانہٕ ؤنۍ خیال تھاوَن نہٕ وٕنکٮ۪نَس رٔلِتھ مِلِتھ پٲٹھۍ ٹھیٖک پٲٹھۍ پَکَن, تیٚلہِ کَر تھاوَن یِم خیال ہر حالَس منٛز. تۄہہِ چھو نہٕ پَتہ مُصیٖبت کۭتیٛاہ چھِ یِمَن زَنٮ۪ن ییٚمہِ سۭتۍ تَمہِ ساتہٕ یِوان, ییٚمہِ ساتہٕ غٲر دیٖندار گَرٕ آسان چھُ, اور پَتہٕ تَتھ منٛز چھِ بٔچی لاگان چھِ تَتھ منٛز پَردٕ کَرُن, یہِ بٔچی چھِ لاگان دیٖن, أمِس چھِ پٮ۪وان تیوٗتاہ مٲلۍ سُنٛد بوزُن, أمِس چھُ پٮ۪وان تیوٗتاہ ماجہِ سُنٛد بوزُن, أمِس چھُ پٮ۪وان تیوٗتاہ ہَمسایَن ہُنٛد تہٕ رِشتہٕ دارَن ہُنٛد بوزُن, أمِس چھُ آلرٔڈی تیوٗت ٹارچَر چَلان کہِ اللہ تعالیٰ چھُنہٕ أمِس زَنہِ پَتہٕ اِمتِحانٕے کَران کینٛہہ.
ییٚمِس گۄڈے اِمتِحان اِنسانو کوٚر, ییٚمِس گۄڈے آزمٲیش اَمہِ قٕسمٕچ آیہِ, تَس کیاہ ترٛایوٕ مٔزیٖد؟ تۄہہِ چھا میٲنۍ کَتھ سَمجھ یِوان؟ مگر أمِس ماجہِ بیٚنہِ کیاہ بَنہِ, یعنی أمِس أمۍ سٕنٛز قدر کَرَن وٲلۍ گژھو أسۍ آسٕنۍ پَنٕنِس گَرَس منٛز. پَتہٕ آیے یہِ لُکھ ہِنٛدِس گَرَس منٛز, ژایے یہِ تور, أمۍ سٕنٛز قدر کَرَن وٲلۍ گژھو نہٕ أسۍ آسٕنۍ. پَتہٕ کیاہ چھِ وَنان یہِ؟ پَتہٕ چھِ وَنان یہِ صُبحَنَس دیٖندار پَنٕنہِ جایہِ نٮ۪ماز پانٛژھ پَران مسجِد منٛز, اورٕ یِوان اَتہِ وٕچھُن یہِ زٔنۍ لُکھ ہٕنٛز کوٗر چھِ بِچار, کامہِ کَرن دۄہَس بٲتٕچ تھٔچ, وۄنۍ درٛاوُن صُبح نٮ۪مازِ پَتہٕ آرام, اورٕ آو نَیہِ گۄڈٕ چھِ دٲر ترٛاوان یَلہٕ, ہَمسایَس بوزناوان بَڑِ, یہِ چھِ نِنٛدرَے آز کَران آسان. اَتھ بَجایہِ پَرِ نہٕ یہِ کٕہٕنۍ نٮ۪ماز شٮ۪ماز یہِ زٔنۍ, مارِ پان یہِ گُہہ تُہۍ تُلہِ, ہُتہِ تُلہِ لیٹرِن تہٕ ساتھ دَپان یہِ کیٛاہ گٔے زٔنۍ آس, نٮ۪ماز نہٕ کُنے, یہِ چھِ پانہٕ مۄکلیمٕژ. تَوَے چھِ دیٖندار زَنہِ چھے ژےٚ ہر لِحاظ سونٛچُن, أمِس چھِ پَنٕنۍ واریاہ حقوٗق, أمِس چھِ کامہِ تہِ کَرٕنۍ, أمِس چھِ نٮ۪ماز تہِ وقتَس پٮ۪ٹھ پَرٕنۍ, مُمکِن چھُ اگر تاجُد پَران ٲسۍ وٕچھِ تَمہِ کھۄتہٕ تہِ سُہ لِکھِتھ, اَمیُک چھُنہ ژےٚ رِعایت أمِس کَرُن کِنہٕ ژٕ کَرَکھ نہٕ؟ ییٚلہِ نہٕ دیٖندار رِعایت اَمیُک کَرِ تیٚلہِ کُس کَرِ؟ یہِ چھے نعمت اللہ تعالیٰ سٕنٛز, یہِ چھے کَتہِ تانۍ اللہ تعالیٰ بوٗزِتھ گوٚمُت کہِ یُس نۄش سوٗزنَے یُس زَن فرض کیٛاہ تاجُد تہِ پَران چھے, مگر ژٕ چھُکھ سُہ, ژٕ چھُکھ أمِس کَران پامہٕ دِوان ہُتھ پٮ۪ٹھ یَتھ پٮ۪ٹھ دُنیٲوی کامٮ۪ن پٮ۪ٹھ, یہِ چھُنہٕ طٔریٖقہٕ گژھِ ہیٚچھُن. مُسلمان آسُن چھُ بے شک یہِ چھِ نعمت اَکھ, مگر آسان تہِ چھُنہٕ تیوٗت یہِ کینٛہہ. اِنسانَس چھُ پنٛنِس پانَس اَدب دیُن, ہر لَمحَس پٮ۪ٹھ سونٛچُن بہٕ ما چھُس غلط کَران, مےٚ کِتھ پٲٹھۍ پَزِ کَرُن, مےٚ کیٛازِ پَزِ نہٕ کَرُن, کیٛاہ کَرٕ بہٕ. یہِ ووٚنُم اَمہِ موٗجوٗب تِکیٛازِ یِمَن زَنٮ۪ن سۭتۍ چھِ واریاہ ظُلم گژھان, واریاہ ظُلم گژھان, حدٕ کھۄتہٕ زیادٕ. اور تُہۍ چھُو دُنیٲوی زٔنۍ آسان دُنیا دار اِنسانَس, نیٖرِو یہِ ہیٚچھِو دُنیا دار اِنسانَن نِش. بہٕ چھُسو وَنان تۄہہِ دیٖندار ٲسۍ نِش یہِ دُنیا دار اِنسانَن نِش. دُنیا دار لٔڑکہٕ دیٖن نہٕ تٔمِس کِہیٖنۍ, سُہ پنٛنہِ خاندارنہِ یُس دُنیا دار خاندارنہِ تَس عٲش کَرناوان, مگر ژٕ دیٖندار نَفر ژٕ پنٛنہِ دیٖندارنہِ عذابہِ شدیٖد کَران گَرَس منٛز. اَمیُک مطلب کیٛاہ گوٚو؟ ہُہ دُنیا دار اِنسان, أمِس دُنیا دار خاندارنہِ یہِ أمِس اَصٕل عٲش کَرناوان, مگر ژٕ دیٖندار نَفر ژٕ دیٖندار خاندارنہِ ژٕ أمِس عذاب کَران. وۄنۍ کُس مٲنی ژےٚ دیٖندار؟ یِم دُنیاوی اِنسان چھِ پَتہٕ اَسان دَپان وٕچھ کیٛاہ چھِ کَران, وٕچھ کیٛاہ چھِ کَران اَسان. اگر اَسہِ پَنٕنۍ اخلاق آسَن, پَنُن طٔریٖقہٕ آسہِ ہے, أسۍ وٕچھو کہِ یہِ دُنیا دار اِنسان تہِ گژھِ ہے تَتہِ ہے نہ دیٖندار, بٔلکہِ گژھان چھِ. اگر واقعی دیٖندار لٔڑکی آسہِ, دیٖندار لٔڑکہٕ آسہِ, دُنیا دار زَنہِ تہٕ دُنیا دار لٔڑکہٕ وَنان کاش اَسہِ تہِ آسہِ ہو أتھی. کیٛازِ دیٖندار زٔنۍ وَنان پَنٕنِس مَردَس دُنیا دار, مطلب دُنیا دار زٔنۍ وَنان پَنٕنِس دُنیا دار مَردَس, دَپان چھِ ہے وٕچھ تُہۍ دیٖندار کوتاہ قدٕر کَران أمِس پنٛنہِ دیٖندار خانٛدارنہِ, ژٕ چھُکھ نہٕ مےٚ قدرٕے کَران, دیٖندارٕے چھِ اَصٕل. یہِ وَنان باقٕیَن تہِ, دَپان چھِکھ ہے کورِو یاد تھٲیِو, اَگرَے خانٛدَر آسیو کَرُن یہِ ٲسۍزیو کَران دیٖندار نَفرَس, یا چھُو قدٕر کَرَن وول آسان. اگر وۄنۍ مَرٕد اوس دیٖندار صحیح, سُہ وَنان باقٕیَن یارَن دوستَن, دَپان چھُکھ اگر آسان چھِ زٔنۍ واقعی وٕچھ یہِ چھِ آسان کُس دیٖندار زٔنۍ, دیٖندار اِنسان گژھِ چھُنہٕ. اور یِم چھِ پرٛٮ۪کٹِکل, یہِ چھُو تُہۍ تھیورِٹِکٔلی تَگان کٲنٛسہِ تہِ وَنُن, زَبٲنۍ سارنٕے تَگان وَنُن, مےٚ تہِ تَگہِ وَنُن, ژےٚ تہِ تَگی وَنُن, ہر أکِس تَگہِ وَنُن یہِ کیٛاہ زَبان چھا لَگان, ہے زَنٮ۪ن سۭتۍ کٔرِو اِنصاف. مگر ییٚمہِ ساتہٕ پَتہٕ لَگان چھِ یہِ گٔر واتان چھِ, یہِ وقت واتان چھِ ییٚلہِ اِنصافٕچ کَتھ چھِ, دیٖندار تہٕ تٔمِس ہے بوزنہٕ یِوان پَتہٕ کیٚنٛہہ. مگر ییٚمِس دیٖندارَس ہوش روزِ تَمہِ ساتہٕ, ییٚمہِ ساتہٕ ہوش گژھن قٲیِم روزٕنۍ, تٔتھۍ چھِ وَنان وقتُک ؤلی. ییٚلہِ دیٖندارَس ہوش تَمہِ ساتہٕ روزان ییٚمہِ ساتہٕ زَنہٕ روزٕنۍ گژھن, تٔسی وَنو اللہ تعالیٰ سُنٛد ؤلی, سُے چھُ دوس. اور تَوَے چھِ اَکھ اِنسان پٮ۪ٹھ چھِ دیٖندارَس زیادٕ شرارت کھسان, خبر یہِ کیٛازِ نہٕ تَران فِکرِ کِہیٖنۍ, یہِ کیٛاہ وجہ چھُ, یہِ کیٛاہ پنٛنِس پانَس سَمجان, بیٚکِس کیٛاہ چھُ یہِ سَمجان, کَران شرارت أمِس زَنہِ سۭتۍ, کَران أمِس سۭتۍ سخت شرارت, خامہٕ خاص منٛز فضوٗل, أمِس نہٕ پَتہٕ ہَے کیٛازِ تَتھ چھِ وجوٗہات, یہِ کیٛازِ چھُنہٕ پٮ۪وان یوٗت وقت کیٛازِ دیُت نہٕ یَتھ وازَس منٛز اَتھ, تِکیٛازِ تَتھ چھِ وجہ واریاہ لُکھ چھِ فون کَران واریاہ قٕسمٕکۍ, پانہٕ نہ حظ چھِ فِکرِ تَران کینٛہہ, مےٚ حظ کَریٛاو ییٚمہِ ساتہٕ مےٚ ییٚمہِ سۭتۍ نِکاح کَریٛاو مےٚ حظ دَپیٛاو صرف مےٚ گژھِ دیٖندار آسُن, مگر یہِ حظ چھِ شَکلہِ باسان یِتھ پٲٹھۍ, مگر أمۍ حظ دیُت مےٚ دۄکھ, یہِ حظ چھِ مےٚ تیُتھ سَتاوان. ییٚمہِ ساتہٕ حظ میون مول موج بِلکُل کوسان چھِ مےٚ ٹارچَر کَران آسان چھِ, یہِ حظ چھِ وٕچھان ووٗٹ سٕنٛدۍ پٲٹھۍ, لُکَن وَنان آسان اِنصاف گژھِ دیُن. اَمہِ ساتہٕ چھے نہ ژےٚ, اگر ژےٚ تَران چھے فِکرِ میٛانہِ خانٛدار چھُنہٕ بِلکُل کانٛہہ قصوٗر کیٚنٛہہ, یِم چھِ ہنٛگہٕ منٛگہٕ ٹوکان, ٹھیٖک چھُ ژےٚ چھُنہٕ پنٛنِس مٲلِس ماجہِ ٹوکُن کیٚنٛہہ, مگر توتہِ چھے نہ ژےٚ کَرٕنۍ اِنصاف حظ دیُن سا,
خاندارن دپان کار برداشت نیر ژے چھنہ پیی کیں چھ ژی برداشت کرن یہ کت کتابہ منہ لکھتن زیو تہ برداشت کر توے چھ یم بیی چھس بہ تمامن ماجہ بینن ونت یس دیندار بل دیندار آس تس کرزو نکاح تس چھ میون طرف پھر بل دیندار کیا یس مز نہ یہ ہمت آس کہ یہ دی پگہ امس کیا بچاؤ یس مز نہ یہ ہمت آس مالس ماجہ سمجھائے کہ ژٕ کیازِ کرکھ میان دیندار زن کیا ظلم سہ کس مرد چھ ٹھیک چھ ژے پنس مالس ماجہ سے طریقہ سان کت کرن مت چھ نہ تمس طریقہ سان ون ژٕ مہ کر یہ پتہ چھ تتہ ونان مے چھ مالس ماجہ فرما برداری کرن اگر ژے لت مونٹ کری ژٕ کس دیندار چھ امس کیازِ کر لت مونٹ ژٕ کمہ خٲطرٕ چھ اللہ تعالیٰ قوام بنوم اگر نبرم نفر امس چانہ خاندان لت مونٹ کر تمہ گھ شرارتس مز یل چون مول موج امس لت مونٹ کر تم سات چھ تران فکر ٹھیک چھ بیلنس تھاون مگر ژے تمہ سات تمس رز کت ونن ٹھے پنن موج سمجھاون ٹھے چھ پنن مول موج سمجھاون تمس چھ سمجھاون میانہ مالا میانہ موجی یل ژے کور اسی رنن تمس کتہ پھر گئے نرم بت تمس کتہ پھر گو ات نونس کمی تہ زیادتی مگر ژے کرت نہ زانہ کت مگر مے ون تہ میانہ مال تہ ماجہ اتھ کنس ہنز کور ونکس اگر معمولی نون گو ژور ژے طوفان تلت ژے سمجھاون امس رتس طریقہ چھ نہ ونان ژٕ کر شرارت مٲلس ماجہ سۭتۍ نہ مگر رتس طریقس پیٹھ کیازِ تتھ چھ وجہ ظلم کیازِ ژٕ پننہ خاندارن پیٹھ گژھن اگر بل ژٕ امہ قسمک چھک تیٚلہِ تھاو گۄڈٕ ؤنتھ خاندر وزِ دپ ژٕ زنہِ اگر لت مونٹ تہ میون مول موج کری اگر کانٛہہ تہِ لت مونٹ کری بہٕ نہ آسہٕ تمہِ ساتہٕ سۭتۍ کینٛہہ ہُہ زٔنۍ سوچ پانہٕ کیازِ عذاب چھُ گژھان یِمن انسان چھُ کُنہِ ساتہٕ أسۍ تہِ وسان تِمن یِمن سانہِ ماجہِ بیٚنہِ کیاہ گوٚو یِم پچ دیٖنس پٮ۪ٹھ مگر کیاہ یوٗت چھا یِمو گۄناہ کوٚرمُت کہِ أمِس دیٖندارس منٛز نقلی دیٖندارس لٔج یہِ أمۍ تُل فان أمِس أمۍ کوٚر أمِس زندگی اور باقٕے چھِ کُنہِ ساتہٕ وَنان تہِ یہِ پتہٕ یہِ موج بیٚنہِ ودان ودان دپان أمۍ حظ کوٚر میون ٲخرت تباہ کری خانٛدار کرِ نہ ٲخرت تباہ أمِس پتہٕ مےٚ نہ حظ چھُنہٕ سکوٗنٕے آسان بہٕ حظ نٮ۪ماز پران مےٚ نہ حظ چھُنہٕ ٲخرت کَتہِ روزان یاد بہٕ کیاہ چھُس پران کیازِ ییٚلہِ نہٕ أمِس سکوٗنٕے دیُت ییٚلہِ نہٕ ژےٚ سمجھوتھٕے پنُن گرس منٛز امن امانٕے تھووُتھ کینٛہہ ییٚلہِ نہٕ ژےٚ تورُے فِکرے کیاہ پزِ کرُن أمۍ سٕنٛز موج ٲس أمِس بار بار ونان گرٕ گٔیکھ دہہِ لٹہِ اکھ بٲگِر کٕنۍ تہِ أنِتھ نہٕ کینٛہہ ژٕ چھُکھ وٕچھان آز اموٹ سٕے پٲٹھۍ کیاہ بٲگِر کھٔنۍ کیُتھ کٕمن کیاہ چھُ ژھانڈان ژٕ ژےٚ زٲے بچہِ ژےٚ کٔرٕتھ نہٕ دعوتھٕے ژےٚ گٔے ہُہ چیٖز تہٕ آز چھِ بچہِ ژوٚن مُصیٖبت بنومُت لوکو بچہِ زاو زاو أمِس زنہِ زنہٕ یُس ژےٚ لڑکہٕ چھُے تس زاو نہٕ یہِ کینٛہہ آپریشنس لگہِ پونٛسہٕ سُہ گژھِ دِنۍ کورِ ہُنٛد مول یہِ کیاہ سنا مطلب آ چھُ پتہٕ گژھِ ٹھِکہٕ ٹھاو چکہٕ چاو سان پرٛژھُن ژےٚ دعوتس دہن وُہن ترٕٛہن نفرن یہِ گژھِ کرُن کورِ مول یہِ کیاہ دٔلیٖلا پتہٕ گژھِ شُرِس اَنُن لَچھس رۄپیَس پَلو یہِ گژھِ اَنُن کورِ مول پتہٕ گژھِ آسٕنۍ یِمن گِفٹ اورٕ یِوُن رۄپیہِ لَچھس گژھِ آسُن کورِ مول یہِ کیاہ دٔلیٖل أمۍ چھُ کوٗر دِژمٕژ چٲنِس لٔڑکن نِکاحن کِنہٕ پَنُن پان سورُے خانٛدان چھُنہٕ کُنمُت ساسہٕ پٔتۍ رسوٗمات اور دیٖندار بہٕ چھُسو وَنان ہُشار گٔژھِو سَنان ٲسِو پَنٕنِس گرس تۄہہِ برونٛہہ کَنہِ ما چھِ تِم کامہِ گژھان یِم مُزِر چھِ تُہۍ چھُو تَماش وٕچھان یہِ چھُنہٕ یہِ طٔریٖقہٕ کینٛہہ کُنہِ جایہِ وُچھ نہٕ کٲنٛسہِ کورِ دوٚپُکھ أمِس چھُ آز گرٕ گژھُن تَلا أمِس دِمو کینٛژھا سۭتۍ کُنہِ جایہِ وٕچھا یہِ ییٚلہِ یہِ اورٕ یی بَس اورٕ گژھن آسٕنۍ بٔڑ بار یِتھُے وٕچھان چھِ یہِ موج بیٚنہِ أمۍ سُنٛد مول اورٕ آیہِ زٕ ترٛےٚ گاٹہٕ دَپان آ ووتمُت چھُ کیاہ تھانۍ وٕچھُن ٹرٛنٛکہٕ بوٚڑ بار آ دَپان کیاہ تھانۍ چھِ کیاہ چھُکھ ژٕ کَتھ چھُکھ ژٕ زاگان یِم رسوٗمات کٔتۍ چھِ شُر زٮ۪نہٕ پٮ۪ٹھ أمۍ سٕنٛدِس گرس منٛز واپَس یِن تٲنۍ بیٚیہِ ییٚمہِ دۄہ یہِ کوٗر پَتہٕ واپَس اکھ روٚچھُن أمۍ سُنٛد شُر اکھ بوٚر أمۍ سُنٛد خرچہِ سورُے کیٚنٛہہ خرچ بوٚر کورِ مٲلۍ بَتہٕ کھیٚنٲو کورِ مٲلۍ ییٖتِس کالَس سورُے کیٚنٛہہ کوٚر کورِ مٲلۍ وۄنۍ یُتھُے کورِ مول یُتھُے یہِ کوٗر گرٕ سوزِ ہے واپَس وۄنۍ گژھن نفر زٕ ہَتھ آسٕنۍ تِم گۄڈنٮ۪تھ گژھن دعوت یِم کَرٕنۍ پَتہٕ یِن ہورٕ خانٛدرٕ وِزِ کیاہ دوٚپُن خانٛدرٕ وِزِ دوٚپُن مولوی صٲبَس سُہ زوٗنُن بیکل دوٚپُن ہے مےٚ حظ چھُ نِکاح کَرُن یہِ حظ کَرو مسجِد منٛز خٔزٕر زٕ چھِ بَس بٲگرٕنۍ بَس یِم ٲسیا لُکَن ہاونہٕ خٲطرٕ خٔزٕر زٕ ہُمہِ ساتہٕ کوٚت گوٚو ہُہ وٕچھ لَچھ بُدُے رَٹان اوٚتُے روٚٹُتھ نہٕ تَمہِ ساتہٕ ہومُت لُکَن مےٚ کوٚرمو خانٛدر ریڈوَس پٮ۪ٹھ تہٕ ٹی وی یَس پٮ۪ٹھ تی چھِ حظ آزٕ فلٲنی ڈاکٹر صٲبَن کوٚر خانٛدر فلٲنی اِنجیٖنَر صٲبَن کوٚر خانٛدر فلٲنی زَنہِ سۭتۍ صرف ساس رۄپیہِ مَہر تَس زَنہِ پِرٛژھتو پَتہٕ دۄیہِ ؤہٕرۍ دٔپ ژےٚ سُہ ساس رۄپیہِ ژےٚ مَہر بَریٛا ژےٚ کوتاہ بوٚرُتھ تَتھ پٮ۪ٹھ دوٚپمَس مےٚ حظ بوٚر پنٛژاہ لَچھ آسنہٕ بٔرمٕتۍ یہِ اوسا ٹی وی یَس کھالُن پَنُن پان مےٚ کوٚرمو سادٕ خانٛدر چھِ پیٚوان اَمہِ کِنۍ یاد تِکیازِ کوتاہ ظُلُم چھُ أمِس ماجہِ بیٚنہِ پٮ۪ٹھ
تَوَے یہِ پیوٚم ییٚتٮ۪ن یاد اَمہِ کِنۍ کہِ پَردٕ چھُو کانٛہہ کَران یہِ موج بیٚنہِ أمِس کٔرِو قدٕر, دیٖندار چھُو کانٛہہ بَچہٕ لٔڑکہٕ چھُو کانٛہہ دیٖندار چھُ أمِس کٔرِو قدٕر, دیٖندار چھُو پانہٕ ؤنۍ یِمَن کٔرِو پانہٕ ؤنۍ قدٕر, یہِ بُغُز ہَٹٲیِو, یہِ نِفاق ہَٹٲیِو, محبتُک اِظہار أنِو برونٛہہ کُن, سوٗنٛچِو سَمجِو بہٕ چھُسا کَران عمل ٹھیٖک کِنہٕ نہ, بہٕ چھُسا أمِس سۭتۍ کَران اِنصاف کِنہٕ بہٕ چھُس ظُلُم کَران, یِم چیٖز سٲری سوٗنٛچِتھ گژھِ اِنسان پَتہٕ پَکُن برونٛہہ کُن. تہٕ اللہ تعالیٰ دِنۍ توفیٖق مےٚ تہِ تۄہہِ تہِ ہر مُسلمانَس کہِ أسۍ پَکو اللہ تعالیٰ سٕنٛدِ ؤنمٕتۍ مُطٲبِق, اللہ تعالیٰ دِنۍ اَسہِ توفیٖق کہِ أسۍ پَکو تٔمۍ سٕنٛدِ کِتابہِ مُطٲبِق, اللہ تعالیٰ دِنۍ اَسہِ توفیٖق اَمیُک أسۍ پَکو اِسلامَس پٮ۪ٹھ مُکمل طور, اللہ تعالیٰ دِنۍ اَسہِ توفیٖق یَتھ دیٖنَس پٮ۪ٹھ پَکنُک, اللہ تعالیٰ دِنۍ اَسہِ توفیٖق کہِ اَسہِ گٔژھ جنتٕچ وَتھ آسان گژھٕنۍ, اللہ تعالیٰ دِنۍ اَسہِ توفیٖق کہِ اَسہِ گوٚژھ رسول اللہ صلی اللہ علیہ وسلم تِمَن ہُنٛد ساتھ مِلُن ٲخرت سَنٛدَر, صحابَن ہُنٛد ساتھ مِلُن ٲخرت سَنٛدَر. اللہ تعالیٰ دِنۍ تیُتھ ایٖمان اَسہِ یُس مضبوٗط ایٖمان آسہِ, اللہ تعالیٰ دِنۍ اَسہِ مضبوٗط ایٖمان, اللہ تعالیٰ بَچٲیِن اَسہِ نِفاق نِش, اللہ تعالیٰ بَچٲیِن اَسہِ شِرکہٕ نِش, اللہ تعالیٰ بَچٲیِن اَسہِ کُفرٕ نِش, اللہ تعالیٰ بَچٲیِن اَسہِ دِلچو بٮ۪ماریو نِش, اللہ تعالیٰ بَچٲیِن اَسہِ موٗمِن کھۄژناونہٕ نِش. یا اللہ اَسہِ بَچاو ژٕ ہر حالَس منٛز یِمو خرٲبیو نِش, تِکیٛازِ یِم لُکھ چھِ سٲری ملعوٗنیٖن, یِمَن چھِ ژےٚ لعنت کٔرمٕژ. یا اللہ اَسہِ بَچاو أمۍ لعنتہٕ نِش, یا اللہ اَسہِ بَچاو أمۍ لعنتہٕ نِش, ہر حالَس منٛز بَچاو اَسہِ مُسلمانَن أمۍ لعنتہٕ نِش. یا اللہ اَسہِ کَر پَنُن رحم, یا اللہ اَسہِ کَر پَنُن رحم. یا اللہ مُسلمان چھِ وٕنکٮ۪نَس دُنیاہَس منٛز وٕچھان چھِ کۭتیٛاہ پریشان چھِ, کۭتیٛاہ مُشکِل چھِ. یا اللہ أسۍ چھِ منٛگان ژےٚ, یا اللہ اَسہِ پٮ۪ٹھ کَر رحم, یا اللہ اَسہِ پٮ۪ٹھ کَر رحم, یا اللہ اَسہِ پٮ۪ٹھ کَر رحم. یا اللہ مُسلمان کَر حِفاظت, ییٚتٮ۪ن چھِ تَتٮ۪ن مُسلمان کَر حِفاظت. یا اللہ مگر حِفاظتہٕ برونٛٹھ, پرٛٮ۪تھ کُنہِ چیٖز برونٛٹھ, یا اللہ اَسہِ کَر ہِدایت, یا اللہ اَسہِ کَر ہِدایت, یا اللہ اَسہِ کَر ہِدایت. تِکیٛازِ ہِدایت ییٚلہِ آسہِ, یا اللہ تیٚلے بَنو أسۍ چانہِ رحمتٕکۍ مُستحق, یا اللہ تیٚلے کَرَکھ ژٕ اَسہِ پٮ۪ٹھ رحم. یا اللہ أسۍ چھِ منٛگان مُسلمان ہُنٛد حال سُدھاروٕنۍ, یا اللہ مُسلمان ہُنٛد حال سُدھاروٕنۍ. یا اللہ مُسلمان ییٚتٮ۪ن تہِ چھِ, مُسلمان مُلک ییٚتٮ۪ن تہِ چھِ, یا اللہ کانٛہہ کٔمی گژھِ نہٕ کینٛہہ. یا اللہ تِمَن ہٕنٛز زِٹھۍ بَناوُکھ صالح اِنسان, یا اللہ تِمَن ہٕنٛز زِٹھۍ بَناوُکھ صالح اِنسان, یا اللہ تِم بَناوُکھ صالح اِنسان. یا اللہ یِم چھِ وٕ تِم چھِ, یا اللہ تِم پھِرُکھ دیٖنَس کُن, یا اللہ تِمَن کَر ہِدایت, تِمَن دِ دیٖنُک توفیٖق. کیٛازِ یا اللہ ییٚلہِ زِٹھٮ۪ن ژٕ کَرَکھ ہِدایتُک توفیٖق, لۄکٹٮ۪ن واتہِ آرام. یا اللہ أسۍ سٲری چھِ منٛگان اَسہِ مُسلمان ہٕنٛز زِٹھۍ بَناوُکھ تِم یِم واقعی چٲنۍ ٹٲٹھۍ آسَن, یِمو تِم چا واقعی چٲنۍ ٹٲٹھۍ آسَن. یا اللہ أسۍ چھِ منٛگان ژےٚ, یا اللہ أسۍ چھِ منٛگان یہِ چھِ پوٗرٕ فِتَن دور. یا اللہ اَسہِ بَچاو ژٕ تَمام فِتنو نِش, یا اللہ اَسہِ بَچاو ژٕ تَمام فِتنو نِش. یا اللہ سٲنۍ زِندگی بَناو ژٕ رٕژ, یا اللہ سٲنۍ زِندگی بَناو ژٕ رٕژ. یا اللہ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تَمامَن, یا اللہ یِم مےٚ دیٖنَس پٮ۪ٹھ پَکَن وٲلۍ چھِ, یا اللہ یِمَن پٮ۪ٹھ کَر رحم سٮ۪ٹھاہ, یا اللہ یِمَن پٮ۪ٹھ کَر سٮ۪ٹھاہ رحم. یا اللہ یِم ماجہِ بیٚنہِ یَتھ پَردٕ پَکنَس پٮ۪ٹھ تیار گژھان چھِ, دیٖنَس پٮ۪ٹھ پَکنہٕ خٲطرٕ تیار گژھان چھِ, یا اللہ یِمَن کَر پَنُن مَدَد, ہر جایہِ کٔرۍزٮ۪کھ پَنُن مَدَد. یا اللہ یِمَن کٔرۍزِ مَدَد, ہر جایہِ کٔرۍزٮ۪کھ مَدَد, دیٖن نِش پھِرزٮ۪کھ نہٕ کینٛہہ. یا اللہ مُمکِن چھِ مُشکِلات یِنَکھ, مگر دیٖنَس پٮ۪ٹھ تھٲیزٮ۪کھ قٲیِم تہٕ دٲیِم. یا اللہ دیٖنَس پٮ۪ٹھ تھٲیزٮ۪کھ قٲیِم تہٕ دٲیِم. یا اللہ یِم چھِ تِم زَنہِ یِمَن مُتعلِق رسول اللہ صلی اللہ علیہ وسلم ٲخرَس پٮ۪ٹھ یِمَن نہٕ تھٲیزیو خیال, یا اللہ سٲنِس حالَس پٮ۪ٹھ کَران. یا اللہ یِمَن سانٮ۪ن ماجَن بیٚنٮ۪ن دِن دیٖن, یِمَن دِ دیٖن, دیٖن سۭتۍ چھِ اَسہِ شوٗب. یا اللہ اَسہِ سارنٕے دِ دیٖن. یا اللہ, یا اللہ ییٚمہِ ساتہٕ تہِ دُنیا منٛز ژٕ نِکھ, یا اللہ اَسہِ سارنٕے دِزِ ایٖمان. یا اللہ اَسہِ گژھو تَمہِ ساتہٕ با ایٖمان آسٕنۍ. یا اللہ اَسہِ گژھِ آسٕنۍ تَمہِ ساتہٕ ژےٚ مغفرت کٔرمٕژ. یا اللہ اَسہِ گژھو مرحوٗم آسٕنۍ. یا اللہ سانٮ۪ن بَچَن کَر ہِدایت. یا اللہ ہر اَکھ ذٔریعہٕ چھِ یِمَن یُس یِمَن ڈالرَس پٮ۪ٹھ چھِ, مگر یا اللہ ییٚمِس ژٕ پَتھ ہاوَکھ تَس راراے نہٕ کانٛہہ. یا اللہ سانٮ۪ن بَچَن کَر ہِدایت. یا اللہ سٲنِس زِندٕ آسنٕکۍ وقتہٕ تہِ, سانہِ پَتہٕ تہِ. یا اللہ سانہِ پَتہٕ چھُکھ ژٕے تِمَن. یا اللہ تِمَن کٔرۍزِ ہِدایت. یا اللہ تِم تھٲیزِکھ حَقَس پٮ۪ٹھ. یا اللہ تِمَن ہٕنٛدۍ اولاد تہِ یِم آسَن برونٛہہ کُن, یا اللہ تِمَن تھٲیزِ دیٖنَس پٮ۪ٹھ. یا اللہ چھِ وَنان یِمَن مساجِدَن اَندَر, یا اللہ تھٲیزِ ہمیشہِ پَنُن دیٖن قٲیِم تہٕ دٲیِم. یا اللہ یِمَن اَندَر کَرُکھ تِم خطیٖب پٲد یِم چون حق ادٲیی کَرَن. یا اللہ یَتھ دورَس منٛز چھِنہٕ چٲنِس اَتھ قۄرانَس تسلی ہٮ۪کان گٔژھِتھ کینٛہہ. یا اللہ چانٮ۪ن یِمَن آیاتَن منٛز چھِ واریاہ کینٛہہ لیکھِتھ, واریاہ کینٛہہ سَمجھ یِوان, مگر یا اللہ کۭتِس کالَس, یا اللہ یہِ چھِ واریاہ مُشکِل. یا اللہ تِم اِنسان سوزُکھ, یا اللہ یِم یِم کِتابہِ ہٕنٛز حق ادٲیی کَر. یا اللہ تِم واز پَرہٲے یِم أمِچ حق ادٲیی کٔر گٔے, یِم مضبوٗط آسَن. یا اللہ یِم مضبوٗط آسَن.
یا اللہ سری پٮ۪ٹھ کمزور آسان نہٕ کینٛہہ. یا اللہ ہر ساتہٕ چھُ سونٛچان یہِ کِتاب چٲنۍ پَرناوو نہٕ کینٛہہ، کیٛازِ اَمیُک حق چھُنہٕ ادا گژھان کینٛہہ، پَیی چھِ لگان کیٛاہ چھُ مگر ہٮ۪کان چھُ ؤنِتھ. یا اللہ سٲنِس حالَس پٮ۪ٹھ کَر، اللہ سٲنِس حالَس پٮ۪ٹھ کَر. یا اللہ وٕے یَتھ کِتابہِ اندر خٲر چھِ، یا اللہ تہِ سَمجاوو پانے، تہِ سَمجاو اَسہِ پانے، یہِ چھُ واریاہ مُشکِل. یا اللہ اَسہِ کَر ہدایت، سٲنِس حالَس پٮ۪ٹھ کَر رحم، یا اللہ سٲنِس حالَس پٮ۪ٹھ کَر رحم، یا اللہ مُسلمانَن پٮ۪ٹھ کَر رحم، یا اللہ مُسلمانَن حالَس پٮ۪ٹھ کَر رحم. یا اللہ مُسلمان چھِ واریاہ پریشان، واریاہ مُشکِلَس منٛز، یا اللہ پَنُن مَدَد کَر، یا اللہ پَنُن مَدَد کَر. یا اللہ کیٛژھا بیان چھِ کَرنٕچ کوٗشِش کَران، یا اللہ تیٖژاہ ہَن تھاو قبوٗل، یہِ نہٕ بیان چھِ ہٮ۪کان کٔرِتھ کہِ، یا اللہ تہِ سَمجاوُکھ پانہٕ. یا اللہ سٲنِس حالَس پٮ۪ٹھ کَر رحم، یا اللہ اَسہِ دِ توفیٖق پنٛنہِ یَتھ کِتابہِ مُطٲبِق عمل کَرُن، پنٛنِس رسول صلی اللہ علیہ وسلم، یا اللہ تٔمۍ سٕنٛدۍ فرما مُطٲبِق زِندگی گُزارنہٕ. یا اللہ یا اللہ یا اللہ ژٕ روز اَسہِ رٲز، یا اللہ ژٕ روز اَسہِ رٲز، یا اللہ ژٕ روز اَسہِ رٲز، سانٮ۪ن کوتاہَن تہٕ کَمزوٗرِیَن کُن مہٕ وٕچھ ژٕ. یا اللہ یا اللہ سٲنِس یَتھ کَمزوٗری کُن مہٕ وٕچھ، یا اللہ ژٕ چھُکھ پَہَن، چھُکھ کٔوی. یا اللہ یا اللہ یا اللہ سٲنۍ یِم کوتاہ کَر معاف، یا اللہ سٲنۍ یِم کوتاہ کَر معاف، یا اللہ یِم کوتاہ کَر معاف. یا اللہ یَتھ پَرناونَس اَندَر یِم کوتاہ گژھان چھِ، یا اللہ تِم کَر معاف. یا اللہ یا اللہ یہِ کِس ساتھ منٛز صحیح چھُ، یا اللہ تہِ چھِ چانہِ طرفہٕ. یا اللہ یہِ کِس ساتھ منٛز کینٛہہ غلط بیان گوٚو، یا اللہ سُہ چھُ سانہِ طرفہٕ، سانہِ نفسٕکۍ طرفہٕ. یا اللہ سٲنِس حالَس پٮ۪ٹھ کَرہَم. یا اللہ اَسہِ سارنٕے تَمامَن لۄکٹٮ۪ن بَنٮ۪ن بَڑٮ۪ن بُزرگَن، یا اللہ تَمام زَنٮ۪ن، یا اللہ جوانَن جوان بَچَن، یا اللہ تَمامَن اَسہِ کَر ہدایت. یا اللہ أسۍ چھِ وَنان اَسہِ کَر ہدایت. سُبحانَک اللہ.